وبرکاتہ۔ جزاکم اللہ تعالیٰ احسن الجزا فی الدارین۔ الحمد لله، الحمد لله الواحد القهار، والصلاة والسلام على نبيه المختار وعلى آله الأطهار وأصحابه الأخيار. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. أن تبتغوا بأموالكم محصنين غير مسافحين. القرآن. وقال النبي صلى الله تعالى عليه وسلم: يا معشر الشباب من استطاع منكم الباءة فليتزوج فإنه أغض للبصر وأحصن للفرج. رواه البخاري. آمنت بالله، صدق الله العلي العظيم وصدق رسوله النبي المكين الأمين الكريم، ونحن على ذلك لمن الشاهدين والشاكرين، والحمد لله رب العالمين. قال الله تبارك وتعالى في كلامه الكريم آمرا ومخبرا: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. سٲری ادباً احتراماً بآوازِ بلند درود پاک، عقیدتٕچ محبتٕچ ڈٲلۍ بر ذات رسول اکرم صلی اللہ تعالیٰ علیہ وسلم۔ بیک زبان: اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه. صلاة وسلام عليك يا رسول الله، صلاة وسلام عليك يا حبيب الله، صلاة وسلام عليك يا شفيعنا يوم الجزاء. اللهم يا قاضي الحاجات، آمين. اللهم يا دافع البليات، آمين. اللهم يا شافي الأمراض. آمين. پروردگارا، از کر سٲنۍ تمام دینی دنیاوی حاجات روا۔ از سانٮ۪ن عرضین دستخط۔ رب کریما، سانٮ۪ن تمام خطاہن، غلطین، گناہن کر درگزر۔ پروردگارا، کر پنُن فضل تہٕ کرم عطا۔ یِم بیمار چھِ تِمن کر شفاء کامل عاجل عطا۔ رب ذوالجلال، یِم بے روزگار تِمنُک برسر روزگار۔ آمین خدایا۔ کر کار تِہنٛدِس کارس برکت۔ یا اللہ، آمین۔ تجارتس، زراعتس کر برکت۔ آمین خدایا۔ رب کریما، یہِ علاقہٕ کرُن آباد۔ آمین۔ یہِ بستی کرُن آباد۔ آمین۔ حاضر و سائل کرُکھ آباد۔ آمین۔ ہاو خوشحال زندگی ہُنٛد بہار۔ آمین۔ آمین برحمتک یا ارحم الراحمین۔ معزز مکرم سامعین و ناظرین، عزیزم مولانا بلال احمد صٲبن کوٚر اسہِ عنوان حوالہٕ نکاح کے مسائل تہٕ احکام۔ اڑٮ۪ن آسہِ بوٗزِتھ گوٚمُت، نہ حض، یہِ کیٛاہ نکاح مجلس چھِ، ییٚتہِ چھِ نکاحٕکۍ مسلہٕ بوزنہٕ۔ مگر تبلیغ دین، اشاعت دینس منٛز چھُ اہم ترین اصل تبلیغ یِہوٚے۔ تۄہہِ مانوا یا نہ مٲنوا، آپ اس بات کو تسلیم کریں یا نہ، تِکیازِ نکاحٕے چھُ سُہ چیٖز یُس زن ہر کٲنٛسہِ چھُ ضروٗرت۔ اگر وۄنۍ دپو تۄہہِ منٛز تَل سا سُہ اتھٕ تُلِو ییٚمۍ نہٕ نکاحٕے کوٚرمُت، بیٚیہِ تُلِو تِم اتھٕ یِم نہٕ نکاح کرنٕے، تُلیا کانٛہہ؟ ہر کانٛہہ چھُ یا چھُن کوٚرمُت یا چھُس۔ شاباش۔ گوٚو یہِ چھُ ہر کٲنٛسہِ ضروٗری۔ زکوٰۃ وٕچھو، یہِ چھُنہٕ ہر کٲنٛسہِ فرض وٲجِب۔ یہِ چھُ اَڑنٕے، اَڑنٕے مطلب گوٚو یِم نہٕ مالدار آسن تِمن چھیی نہٕ۔ مگر نکاح چھُ، یہِ چھُ ہر کٲنٛسہِ کرُن۔ ہر کٲنٛسہِ چھُ اتھ سۭتۍ سامنہٕ کرُن، ہر کٲنٛسہِ چھُ یہِ فیس کرُن، ہر کٲنٛسہِ چھُ اتھ عملی جامہٕ نٲلۍ ترٛاوُن یا اڑیو چھُ ترٛوومُت۔ مگر بہٕ کرٕ تۄہہِ مختصراً یہِ تمہیٖد عرض، اگر اسہِ ظہر نماز پٔر، پٔتۍ کِنۍ تہِ پٔر جوانو بزرگو، اگر أکِس بزرگس نمازِ منٛز ٲس یتھ غلطی گٔمٕژ، تٔمِس اوس ووٚن مفتی صٲبن، "ژےٚ چھے نماز غلط گٔمٕژ۔" تٔمِس گٔے اکھ نماز غلط، صبحٕچ گٔیَس نہٕ وۄنۍ غلط، شامٕچ گژھٮ۪س نہٕ غلط۔ مگر یہ رکھیں یاد، اگر نکاحس منٛز اورٕ یور گڑبڑ اوس گوٚمُت، یہ ایک مرتبہ کی نماز نہیں، یہ ایک دن کا مسئلہ نہیں، بلکہ یہِ چھُ زندگی ہُنٛد مسئلہٕ۔ ییٚلہِ ییٚلہِ یہِ گرٕ واجنہِ نِش گژھِ، تیٚلہِ تیٚلہِ آسہِ یہِ گۄناہ کران۔ اس لیے چھُ نکاح اہم ترین چیٖز، بالخصوص اگر أسۍ وٕچھو، اَسہِ چھُ اَتھ سۭتۍ زیادٕ فیس پٮ۪وان کرٕنۍ، سٲنۍ معاملات چھِ مختلف، بالخصوص جوان طبقہٕ چھُ جذباتن منٛز یِوان، یا یُس أسۍ اہم ترین عمل تہٕ عبادت انجام چھِ دِوان، یہِ انجام کِتھ کٔنۍ چھِ دِنۍ، یہِ چھَنہٕ پَیی۔ بہٕ کرٕ کتھ اکھ عرض تۄہہِ کہِ اکھ کتھ کرٕ عرض، تُہۍ چھِو وٕچھان کہِ یُس یہِ نکاح چھُ، أسۍ چھِ گاہے تِتھ کٔنۍ، اکھ چھُ اَسہِ زندگی ہُنٛد اہم، مگر تیٚلہِ تہِ چھِ بیسک تہٕ بُنیٲدی مسٲیل نِش ناواقف أسۍ۔ یِم نکاحٕکۍ، امہِ پاک تہٕ مقدس رشتٕکۍ، یا یہِ نکاح کِتھ کٔنۍ چھُ وجوٗدس منٛز یِوان، امِکۍ مسٲیل احکام چھِ کیٛاہ، تِمو نِش چھِ أسۍ وۄنۍ ناواقف تہٕ ناآشنا۔ اس لیے چھُ ہر کٲنٛسہِ لٲزم تہٕ ضروٗری بحیثیت مسلمان نکاح برونٛٹھ یا نکاح کرنہٕ پتہٕ تہِ گوٚژھ سُہ نکاح کیو بُنیٲدی تہٕ اہم تریٖن مسلن ہُنٛد جانکار آسُن، تاکہِ سۄ کٲم، سۄ کتھ گٔژھ نہٕ گژھٕنۍ أمۍ سٕنٛدِس نکاحس منٛز، ییٚمہِ سۭتۍ أمۍ سُنٛد نکاح چھُ پھُٹان، یا أمِس نکاح کرنہٕ وِزِ اگر نہٕ تِمن چیٖزن ہٕنٛز رعایت ٲس کرنہٕ آمٕژ، یِمو سۭتۍ نکاح چھُ گژھان، محض سال روٚنُکھ، محض دعوت کٔرٕکھ، محض ٹینٹ تہٕ خیمہٕ دِتُکھ تہٕ وِرِ زاجکھ۔ یاد رکھناو، محض ٹینٹ زالنہٕ سۭتۍ، ٹینٹ دِنہٕ سۭتۍ یا وِرِ زالنہٕ تہٕ سال رننہٕ سۭتۍ چھُنہٕ اکھ زٔنۍ گژھان مردس پٮ۪ٹھ حلال، یوٚتام نہٕ اکھ خاص پروسیجر، اکھ خاص ایگریمنٹ، اکھ مخصوٗص معاہدٕ گژھِ دۄن بٲژن۔ ییٚلہِ سُہ ایگریمنٹ تہٕ سُہ معاہدٕ گژھِ باہم رضامندی سان، ادٕ چھُ نکاح وجوٗدس یِوان۔ ادٕ چھِ اکھ سۄ زٔنۍ أکِس مردس پٮ۪ٹھ حلال تہٕ جٲیز گژھان، ییٚمِس زنہِ کُن نکاح برونٛٹھ، امہِ ایگریمنٹ برونٛٹھ وٕچھُن تہِ چھُ ناجٲیز آسان، اتھٕ لاگُن تہِ چھُ آسان ناجٲیز۔ تہٕ لہذا یہِ کمہِ سۭتۍ چھُ حلال تہٕ جٲیز گژھان وۄنۍ؟ یہِ چھُ وٕچھُن، یہِ کُس چیٖز چھُ، ییٚمہِ سۭتۍ اکھ محرمات، اکھ سۄ زٔنۍ، سۄ خاتوٗن یۄس حرام چھِ آسان، مگر اکھ چیٖز چھُ سُہ یُتھ وۄنۍ حلال چھُ، تٔتھۍ کیٛاہ چھِ أسۍ ونان؟ نکاح۔ نہ حظ، اُکُن اوس وٕچھُن گۄناہ، اتھ اوس اتھٕ لاگُن تہٕ یہِ اوس زن کتھ لاگُن؟ 33,000 وولٹس، یعنی حرام۔ گۄناہ، ژےٚ باسی نہٕ گۄناہ، ژےٚ آو مُشکِل، نہ حظ، یہِ کیٛاہ 33,000؟ مگر شریعت چھُ ونان یہِ چھُ ناجٲیز۔ تہٕ دوٚیِم کتھ، بلا ضرورت اتھٕ لاگُن یا اُکُن وٕچھُن، پتہٕ چھنہٕ پَیی، اللہ تبارک و تعالیٰ بچٲیِن، اگر نزدیٖک گوٚو نکاح برونٛٹھ، اتھ چھِ ونان یہِ گٔے بدکٲری تہٕ زنا، یتھ قرآنِ پاکس دوٚپ، رب ذوالجلالن دوٚپ، یُس زانی آسہِ، تٔمِس چھِ کٔژ کورِ برساوٕنۍ؟ 100 کورِ۔ اگر میریڈ تہٕ شادی شدہ اوس مرد زٔنۍ، یِمن چھُ سزا، ان کو کیا کرنا ہے؟ سنگسار تہٕ رجم چھُ یِمن کرُن۔ تہٕ خیر، معزز سامعین، آز زانو أسۍ یتھ منٛز بُنیٲدی مسلہٕ کہِ یہِ نکاح چھُ کِتھ کٔنۍ انجام یِوان دِنہٕ۔ تہٕ اتھ منٛز چھُ أسۍ خاص گۄڈٕنیتھٕے یہِ نکاح کمہِ ساتہٕ دِمو أسۍ انجام۔ یہِ چھُ تۄہہِ دِل و دٮ۪ماغس منٛز تھاوُن۔ انجام نکاح، نکاح کرنہٕ خٲطرٕ، پرنہٕ خٲطرٕ، سال رننہٕ خٲطرٕ، یا ونو أسۍ نکاح پرنہٕ خٲطرٕ یا رۄخصتی کرنہٕ خٲطرٕ، شریعتن چھُنہٕ کانٛہہ دۄہ معین تہٕ مقرر کوٚرمُت کینٛہہ کہِ یتھ دۄہس منٛز چھُ جٲیز، یتھ دۄہس منٛز چھُنہٕ جٲیز۔ ؤریس منٛز چھِ کٔژ رٮ۪تھ؟ 12۔ 12ونی رٮ۪تن منٛز ہٮ۪کو أسۍ نکاح، مےٚ کُن چھُو، ماہِ صیامس منٛز تہِ ہٮ۪کو نکاح کٔرِتھ، حرج چھُنہٕ۔ گٲڑۍ چھِ JK 22 B 2083، ییٚمہِ سٕنٛز یہِ آسہِ تہٕ یہِ ڈالہِ اَتھ۔ کُنہِ تہِ رٮ۪تس منٛز ہٮ۪کو أسۍ نکاح کٔرِتھ۔ ماہِ صیام چھا نکاح جٲیز؟ ماہِ ربیع الاول چھا نکاح بالکل جٲیز؟ ماہِ محرم الحرام چھا نکاح بالکل تہٕ جٲیز؟ شریعتن کُنہِ رٮ۪تس منٛز ممانعت کٔر نہٕ کینٛہہ۔ ہاں، یہِ کتھ، صفر المظفر چھا نکاح بالکل جٲیز تہٕ کُنہِ تہِ رٮ۪تس منٛز ہٮ۪کو أسۍ نکاح بالکل کٔرِتھ۔ شریعتن چھنہٕ اتھ پابندی کانٛہہ تہِ رٮ۪تھ۔ ہاں، یہ بات آپ جانتے ہیں کہ کشمیرس منٛز چھِ زیادٕ توہم پرستی، بدشگونی۔ آز چھِ بۄموار، آز گژھِ نہٕ ٹھیٖک۔ آز چھُ صفر، آز گژھِ نہٕ ٹھیٖک۔ آز چھُ محرم، آز گژھِ نہٕ ٹھیٖک کینٛہہ۔ یہِ چھِ چٲنۍ تہٕ میٲنۍ من گھڑت۔ اگر کانٛہہ بُزرگ چھُ مےٚ ونان، نہ حظ مفتی صٲب، اَسہِ چھُ یہِ تجرُبہٕ، اَسہِ چھُ آزمومُت، میں آپ کو بتا دوں، چٲنۍ تہٕ میٲنۍ لاکھوں تجرُبہٕ، چٲنۍ تہٕ میٲنۍ کروڑوں تجرُبہٕ، اکہِ طرفہٕ تہٕ اکہِ طرفہٕ فرمانِ محمد عربی۔ پنٕنۍ تجربات، چٲنۍ میٲنۍ عقل تہٕ تجربہٕ فرمانِ مصطفیٰ ہس برونٛٹھ کنہِ قربان۔ اللہ کے نبی صلی اللہ علیہ وسلم نے صاف فرمایا، ولا صفر۔ سفرس منٛز، بخاری شریف حدیث پاک، سفرس چھنہٕ کانٛہہ نحوست، سفر منحوس نہیں ہے۔ اتھ منٛز نکاح، مکانس کٲم، کانٛہہ تہِ کٲم، رٕژ کٲم، اتھ منٛز ہٮ۪کو اصل پٲٹھۍ ابتدا کٔرِتھ۔ اسہِ چھُ اکھ ضمناً مسلہٕ تہِ آمُت۔ ماہ صفر میں شادی کرنے پر روشنی ڈالے، جو کہ آج کے زمانے میں کیا جاتا ہے کہ ماہ صفر میں شادی ناجائز، بے بنیاد، اتھ ونو جہالت چہِ کتھ۔ یِتھے کٔنۍ کانٛہہ تہِ تٲریٖخ، بوموار بدوار نکاح جٲیز، بٹوار آتھوار نکاح، 3 تہٕ 13 تہِ جٲیز۔ فتویٰ رضویہس منٛز صاف، 3 تہٕ 13ہس منحوس سمجھُن، یہ جہالت اور کھلی جہالت ہے۔ یِم تٲریٖخ، یِم چھِنہٕ کنسپٹ، یہِ چھُ غلط تصور۔ ہر کانٛہہ رٮ۪تھ پروردگار سٕنٛدِ طرفے، ان عدة الشهور عند الله، اللہ تعالیٰ سٕنٛز چھِ رٮ۪تن ہٕنٛز گِنتی 12، 12وے رٮ۪تھ اصل رٮ۪تھ۔ اگر منحوس چھُ کانٛہہ، سُہ چھُ تمہِ ساتہٕ سۄ گٔر، ییٚمہِ ساتہٕ انسان گۄناہ چھُ کران۔ گۄناہ چھُ منحوس۔ منحوسیت تہٕ نحوست چھُ، گۄبٮ۪ر چھُ کمہِ سۭتۍ یِوان؟ رٕژٕ کامیو سۭتۍ یی نہٕ منع۔ بے شک۔ دوٚیِم چیٖز، اتھ منٛز چاہے وار چھا یا تٲریٖخ چھا، کُنہِ تٲریٖخس چھُنہٕ گۄبٮ۪ر۔ گوٚو نکاح ہٮ۪کو أسۍ کُنہِ تہِ رٮ۪تس منٛز کٔرِتھ۔ وۄنۍ یُس أسۍ نکاح کران چھِ کٔشیٖرِ منٛز، اتھ چھِ زٕ طریٖقہٕ۔ اکھ گوٚو اصالتاً تہٕ بیٛاکھ گوٚو وکالتاً۔ اصالتاً معنی ڈائریکٹلی، وکالت معنی لڑکہٕ تہٕ لڑکی یی نہٕ مجلس نکاح منٛز کینٛہہ، تِم بناین پننہِ طرفہٕ کٲنٛسہِ وکیٖل۔ وکیٖل، ذمہٕ دار۔ یہِ وکیٖل ییٚلہِ بناوان چھُ، اصالتاً گوٚو لڑکہٕ تہٕ لڑکی چھِ مجلس منٛز، ییٚمٮ۪ن چھِ لڑکہٕ بِہِتھ، ییٚمٮ۪ن چھِ لڑکی بِہِتھ۔ ییٚمِس لڑکی دپو، ژےٚ دیُتتھا پنُن پان، پنُن نفس ییٚمہِ سٕنٛدِس نکاحس منٛز؟ بے شک۔ یہِ دپہِ، مےٚ حظ دیُت۔ ییٚمِس دپو، ژےٚ کٔرتھنا یہِ قبوٗل۔ یہِ چھُ ونان ایجاب تہٕ یہِ چھُ قبوٗل۔ اتھ چھِ ونان اصالتاً نکاح۔ مگر یہِ گوٚژھ کٕمن موجودگی منٛز گژھُن؟ گواہن موجودگی منٛز۔ کٕمن منٛز؟ گواہن ہٕنٛدِ موجودگی منٛز۔ اصالت، ڈائریکٹلی۔ منٛزس آو نہٕ اتھ وکیٖل اورٕ یور کانٛہہ۔ دوٚیِم چیٖز چھُ وکیٖل، یُس زن کٔشیٖرِ منٛز، شُپینس منٛز، اننت ناگس منٛز میکزِمم گژھان چھِ نکاح، یِم چھِ وکالتنٕے گژھان۔ چھِ حظ گژھان؟ وکالت کِتھ کٔنۍ چھِ؟ سٲنۍ ہوے صٲب چھُ وۄتھان تہٕ نیران۔ وٲتۍ تور، تتہِ ییٚلہِ لٲج مجلس نکاح، لڑکس چھُ ووٚنمُت، أڑۍ چھِ ونان، وۄنۍ آو ژٕ، ییٚتہِ گژھِ وۄنۍ انسلٹ، ونکھو اوا۔ یِمن چھُنہٕ آسان ووٚنمُت، أڑیو آسان ووٚنمُت، نے ہوے صٲب، اجازت ووٚنتا؟ اہن حظ، وۄنۍ آو تہٕ تٔمۍ دوٚپ، اَسہِ دوٚپُس أسۍ گژھوے، تٔمۍ دوٚپ نیٖرِو گٔژھِو۔ أڑۍ چھِ لگان اٹیچی برنس تہٕ مِٹھایہِ ٹوٗکری برنس یوٗتاہ مصروٗف تہٕ تِمن چھِ اصل کٲم گژھان مٔشتٕے۔ لڑکس ونہاو گوٚبُر، أسۍ گژھو نکاح پرنہِ، ژٕ چھُکھا اجازت دِوان، ژٕ چھُکھا اَسہِ وکیٖل بنان، تِمن گژھان یہِ مٔشکٕے۔ اتے مِٹھایہِ ٹوٗکر ٹوٗکر، کھٔزرٕ ڈبہٕ تُل وۄنۍ، ہُہ تُل وۄنۍ، یہِ کرنہِ گژھُن چھُ، سُہ چھُنہٕ اُکُن پرسان۔ آپ ذمہ داری، آز چھُ مےٚ یِہوٚے حٮ۪س دیُن۔ بے شک، صحیح۔ عزیزن دیُت خاص اُکُن توجہ، دوٚپُن اتھ منٛز چھِ لاپروٲہی گژھان۔ بے شک۔ مام چھُ اتھ بیٚہوان ییٚتہِ کٔشیٖرِ عام یا پِتٕر، یِم چھِ بیٚہوان وکیٖل۔ لڑکس آس سرپرست۔ بے شک۔ او ولہ بہٕ آسو یپٲری حرمہِ تہٕ یپٲری ییٖزیو۔ بے شک۔ بہٕ چھُسو باغس منٛز تہٕ ولہٕ اپٲری ییٖزیو، کھٔسِو تپٲری۔ لڑکے گرِ تہٕ تٔمۍ کپٲرۍ دیُتُے ژےٚ اجازت؟ صحیح۔ اس لیے یہِ مسلہٕ چھُ یاد تھاوُن، لڑکہٕ تہٕ لڑکی ییٚلہِ بالغ آسہِ، عاقل آسہِ، سمجھدار، لڑکہٕ تہٕ لڑکی ییٚلہِ بالغ آسہِ، تِہنٛدِ اجازت بغٲر یی نہٕ نکاح۔ بے شک۔ نہ، لڑکی ییٚلہِ بالغ گٔے، تٔمِس چھُ سیوٚد اجازت ہیوٚن، چٲنۍ چھا رضامندی؟ لڑکہٕ ییٚلہِ بالغ گوٚو، تٔمِس ییٚلہِ مول یا پِتٕر آو یا مام آو، تٔمِس چھُ سیوٚد اجازت تہٕ وکالت ہیٚنۍ۔ اور ییٚمہِ بزرگن یا جوانن، بٲے تہٕ مٲلۍ، لڑکی اجازت ہیوٚت نہٕ یا لڑکس ووٚنُکھ نہٕ کینٛہہ، پتہٕ گٔے نکاح پرنہِ شُپین یا ہرم وٲتۍ نکاح پرنہِ، شریعت چھُ ونان سُہ نکاح چھُ موقوف نکاح، سُہ روٗد نہٕ قٲیمٕے۔ دائم کینٛہہ۔ سُہ چھُنہٕ وُنہِ اصل منعقد گوٚمُت کینٛہہ، سُہ روزِ نکاحے موقوف۔ اگر تور گٔے أسۍ، واریاہ کینٛہہ بچی یِمو مےٚ فون کوٚر، مفتی صٲب، اَسہِ پوٚرُکھ نکاح، مگر مےٚ نہ حظ ووٚنکھُے۔ بے شک، صحیح۔ لڑکہٕ ونان، ژےٚ ہیوٚتھو اجازت تٔمِس؟ ہے نہ حظ، کتہِ، اَسہِ نے ووٚنُے، اَسہِ گوٚو مٔشتٕے۔ اتھ چھُ یوٚتام نہٕ اجازت ہٮ۪مو، یہِ نکاح چھُ موقوف روزان، پینڈنگ روزان۔ بے شک۔ لڑکس ییٚلہِ پتہٕ خبر نیرِ، ژےٚ پوٚرہوے فلٲنی کورِ سۭتۍ نکاح، تٔمۍ اگر دوٚپ، مےٚ چھُنہٕ قبوٗلٕے، سُہ یی نہٕ نکاح مُجرا کینٛہہ۔ لڑکی اگر تٔمۍ سٕنٛدِ اجازت بغٲر، وۄنۍ دَپٮ۪کھ، "نہ حظ، مےٚ تہِ چھُکھ نہٕ تَمہِ ساتہٕ ووٚنُے۔" أڑۍ آسن أنٛدرۍ کِنۍ سونٛچان، یِمو نہٕ ووٚنمُت چھُ، پتہٕ گٔے تِمن مول یا مام یا پِتٕر نکاح پرنہِ، تتہِ پوٚرہوکھ نکاح، پتہٕ میلے تِمن خبر، "اسہِ پوٚرُکھ نکاح"، یا کورِ میلے خبر، "وۄنۍ مےٚ پوٚرُکھ نکاح۔ میرا نکاح ہو گیا۔" پتہٕ اگر تٔمۍ ریجیکٹ کوٚر، تیٚلہِ گژھِ سُہ نکاح تٔتھی ریجیکٹ۔ اللہ۔ اگر تٔمۍ دوٚپ، "تُل وۄنۍ پوٚرُکھ تہٕ وۄنۍ ٹھیٖک چھُ، کوٚرُتھ تہٕ ٹھیٖک چھُ۔" تیٚلہِ گژھِ سُہ درست۔ کیٛاہ چھُ؟ اگر أمۍ اَمی ساتہٕ دوٚپ، "مےٚ چھُنہٕ"، اس لیے چھُ ضروٗری، ییٚلہِ أسۍ لڑکس یا لڑکی نکاح کرو، تٔمِس چھُ اجازت ہیوٚن۔ اجازت کِتھ کٔنۍ تہِ ہٮ۪مو؟ یہِ چھُنہٕ ییٚتہِ کٔشیٖرِ منٛز لگ بگ تگان ہیوٚن، گارنٹی کے ساتھ کہہ رہا ہوں۔ بے شک صحیح۔ ییٚتہِ وۄنۍ نَے پڑوو۔ پڑوے؟ پڑوو؟ پڑوے؟ صاف یُس وکیل آسہِ، ہر کٲنٛسہِ چھُ وکیل بنُن۔ صحیح۔ الحمدللہ، سٲری مٲلۍ، نتہٕ چھِ مام تہٕ نتہٕ چھِ پِتٕرۍ۔ وکالت ییٚلہِ أسۍ کورِ ہٮ۪مو یا لڑکس ہٮ۪مو صاف، بلال صٲب، اَسہِ چھُ چون نکاح کرُن، بحیثیت زیُٹھ بوے چھُس بہٕ أمِس۔ بلال صٲب، اَسہِ چھُ چون نکاح فلٲنی لڑکی زینبس سۭتۍ کرُن۔ ژٕ چھُکھا مےٚ اجازت دِوان پننہِ طرفہٕ؟ ژٕ چھُکھا مےٚ وکیل بناوان 50,000 ہٕنٛدِس مہر کِس بدلس منٛز؟ بے شک۔ کرٕ بہٕ چون نکاح فلٲنِس سۭتۍ۔ مگر امہِ کھۄتہٕ چھُ بہتر گۄڈٕنیتھ یہِ پرنٲیہُن کلمہٕ، یہِ پرنٲیہُن استغفار، یہِ پرنٲیہُن کلمہ لا الہ الا اللہ تہٕ کلمہ شہادت۔ شہادت۔ پتہٕ ییٚلہِ بچی واتو، یُس أمِس مول یا مام چھُ، پِتٕر چھُ، یُس أمِس اجازت ہیٚیہِ، یورٕ نہٕ کینٛہہ، "ہے زینبے پڑوے، پڑوے"، نہیں، سب سے پہلے اس کو کلمہ پڑھائے۔ سٲنۍ اسلاف تہٕ بزرگ ٲسۍ گۄڈٕنیتھ پرناوان ایمان مفصل تہٕ ایمان مجمل۔ مجمل۔ کیٛاہ ٲسۍ پرناوان؟ ایمان مفصل تہٕ ایمان مجمل۔ وۄنۍ چھِنہٕ أسۍ سُے، وۄنۍ چھُس بہٕ دپان کٲنٛسہِ ژٕ پرنٲیزِ، تٔمِس چھُ پَے، "او یارا، مےٚ چھُنہٕ پانس یاد تہٕ بہٕ کیٛاہ پرناوٕ یہِ؟" بے شک۔ چھَنہ پرابلم؟ اگر أمِس ٹوٹھس ونو، "ٹوٹھا، أمِس حض چھُ کلمہٕ گۄڈٕ پرناوُن"، او بھائی، منٛدچھان۔ بے شک۔ یہِ چھُ حض حقیٖقت کِنہٕ نہٕ؟ صحیح، صحیح۔ اس لیے چھُ منٛدچھن بغٲر، ییٚلہِ منٛدچھو، تیٚلہِ بنیو نہٕ اتھ منٛز رسے۔ ییٚلہِ بنیو وۄنۍ زیُٹھ، ییٚلہِ بنیو نہ بہٕ گژھٕ نکاح پرنہِ، تیٚلہِ چھُ صاف لڑکس تہِ لڑکی گوٚبُر۔ آ، کوٗرِ، أسۍ کرو چون نکاح بلال احمد صٲبس سۭتۍ 50,000 مہرس بدلس منٛز۔ ژٕ چھکھا مےٚ وکیل بناوان پننہِ طرفہٕ؟ پننہِ طرفہٕ، بے شک۔ اگر أمۍ دوٚپ، "آ، بہٕ چھَس اجازت دِوان"، دَپان، ییٚمہِ ساتہٕ تُہۍ یہِ وکالت ہیٚیِو، بہتر تہٕ افضل چھُ اَمہِ ساتہٕ گٔژھۍ ژےٚ سۭتۍ زٕ گواہ آسٕنۍ۔ آسٕنۍ۔ یہِ چھُنہٕ ضروٗری، بہتر چھُ، کیٛازِ پگاہ زَن دوٚپ أمۍ، "مےٚ دیُت نہٕ اجازتٕے"، تَمہِ ساتہٕ لگن یِم گواہ زٕ ضروٗرت۔ أتھۍ چھِ وَنان شاہدِ وکیل۔ کیٛاہ چھِ وَنان؟ شاہدِ وکیل۔ نکاحس منٛز چھُ ضروٗری، بہٕ کرٕ کتھ اکھ یاد، ژور چیٖز خاص۔ خاص ژور چیٖزو منٛز چھُ گۄڈٕنیُک چیٖز ایجاب تہٕ قبوٗل۔ نکاحُک گۄڈٕنیُک بیسک رُکُن کٕن چھُ ایجاب تہٕ قبوٗل۔ اگر نہٕ نکاحس منٛز ایجاب قبوٗل گوٚو کینٛہہ، ٹوٹلی نکاح چھُنہٕ مُجروٗ۔ ایجاب قبوٗل گوٚو کیٛاہ؟ یۄس چھِ ونان لڑکس یا وکیلس، ژےٚ دیُتتھا پنُن موکل، یعنی پنُن لڑکہٕ ییٚمہِ سٕنٛدِس نکاحس منٛز، اورٕ ونہِ مےٚ کوٚر قبوٗل، اتھ چھِ ونان ایجاب تہٕ قبوٗل۔ ییٚلہِ أسۍ لڑکس ہٮ۪مو وکالت، امہِ ساتہٕ کٔژ گواہ گٔژھِس آسٕنۍ؟ زٕ۔ یہِ چھا فرض کِنہٕ وٲجِب کِنہٕ مُستحب؟ مُستحب چھُ یہِ۔ یِمے گواہ زٕ چھِ پتہٕ یِوان مجلس منٛز تہِ، تٔتھی چھِ یِم لیکھان أسۍ ہُم گواہ تہِ۔ دوٚیِم چیٖز، یِتھے کٔنۍ ییٚلہِ لڑکس یا لڑکی ہٮ۪مو گواہ، ییٚلہِ تہِ وکالت ہٮ۪مو، بہتر گوٚو تمہِ ساتہٕ گژھِ زٕ نفر پانس سۭتۍ۔ تِم تہِ چھِ، مام چھُ ہٮ۪وان کورِ اجازت کمرس منٛز، مول چھُ ہٮ۪وان کورِ کمرس منٛز اجازت، مگر تٔمِس چھِنہٕ گواہ آسان تمہِ ساتہٕ۔ پتہٕ لیکھناونہِ ہُتہِ ناو، نہ حض، أسۍ چھِ اتھ گواہ۔ یہِ اپُز۔ ییٚلہِ اوسُکھ تمہِ ساتہٕ ژےٚ تھی دِژ أمۍ اجازت تہٕ تیٚلہِ چھُ یہِ، ورنہ چھُنہٕ یہِ گواہ۔ دوٚیِم چیٖز، ییٚلہِ وۄنۍ مجلس نکاح منٛز وٲتۍ، مجلس نکاح منٛز چھُ بوٗز اَسہِ کہِ وکالت آیہِ، اجازت آو، گواہن موجودگی منٛز مجلس نکاح منٛز وٲتۍ۔ مولانا صٲب چھُ گۄڈٕنیتھ یِوان وعظ و تبلیغ کران، تۄہہِ سمجھاوان نکاح چھُ کیٛاہ، اہمیت چھِ کیٛاہ۔ مگر تمہِ پتہٕ یُس اہم تریٖن چیٖز چھُ، یتھ نکاح ونان چھِ، اگر لچھِ بوٚد رۄپے خرٕچ کرناوو، لچھِ بٔز مِٹھٲے بٲگراوو، نکاح گژھِ نہٕ توٚتام کینٛہہ، یوٚتام نہٕ وۄنۍ ایجاب قبوٗل گژھِ۔ ایجاب قبوٗل کُس کرِ؟ یہِ چھُ اصلی یِمن وکیلن دۄنوٕنۍ کرُن۔ یِم لڑکن بنٲے وکیل تہٕ بیٚیہِ لڑکی بنٲے۔ یُس وکیل زٕ، گۄڈٕنیُک مُخاطب یُس آسہِ، مولوی صٲب کرِ گۄڈٕ آلو کٔمِس؟ کورِ ہٕنٛدِس وکیلس۔ کورِ ہٕنٛدِس وکیٖلس کیٛاہ ونہِ؟ ژےٚ دیُتتھا نا پنٕنۍ بچی، کوٚرتھا أمۍ سُنٛد نکاح یا أمۍ سُنٛد نفس دیُتتھا ژےٚ فلٲنۍ سٕنٛدِس نکاحس منٛز 50,000 ہٕنٛدِس مہر کِس بدلس منٛز؟ سُہ دپہِ تورٕ، مےٚ حظ دیُت۔ یورٕ ونہِ پتہٕ یِہوٚے لڑکہٕ سٕنٛدِس وکیٖلس، یتھ ژےٚ پنُن موکِل چھُے، لڑکہٕ چھُے، ییٚمۍ ژٕ وکیٖل سوٗزُکھ یور بٔنِتھ، ژےٚ کٔرتھٕ نا ییٚمۍ سٕنٛز موکِلہ سۄ بچی پننِس لڑکہٕ سٕنٛدِ خٲطرٕ، پننِس موکِل سٕنٛدِ خٲطرٕ قبوٗل؟ ہۄتھ ونو ایجاب تہٕ یتھ ونو یہِ ایجاب قبوٗل۔ یوٚتانۍ نہٕ آسہِ، توٚتانۍ گژھِ نہٕ نکاح۔ علماء کرامن ہُنٛد قول چھُ، امہِ ساتہٕ چھِ یُس أسۍ لفظ ونو، تِم گژھِ آسٕنۍ ماضی، پاسٹ سینٹنس۔ پاسٹ سینٹنس دٔپِتھ گوٚو، مےٚ ہسا دِژ نکاحس منٛز، مےٚ ہسا کوٚر نکاح، نکاح میں دے دیا، نکاح کر دیا۔ اگر امہِ ساتہٕ فیوچرٕکۍ لفظ گٔے استعمال، تیٚلہِ گژھِ نہٕ یہِ نکاح۔ او دیہنو کوٗر، وَلہٕ دِمنو کوٗر۔ دِستنو نکاحس، وَلہٕ بہٕ دِمن۔ میں دوں گا، تیٚلہِ گژھِ نہٕ یہِ نکاح، تیٚلہِ وَنو اَتھ وعدٕ۔ تۄہہِ چھو پَیی، یہِ لیکچارس منٛز ٲسۍ أکِس بٲیِس زٮ۪وان نیٚچوٗ، بیٚیِس ٲس زٮ۪وان کوٗر، پتہٕ ٲسۍ دَپان، "یا دیٖزٮ۪ن مے۔" سُہ اوس دَپان، "اَدٕ کیٛاہ بہٕ دِمے۔" وَن، یہِ گوٚوا نکاح کِنہٕ یہِ گوٚو وعدٕ؟ کیٛازِ؟ أمۍ ووٚن أمِس بہٕ۔ اَمی چھُ علماء کرامو صراحت کٔرمٕژ، اَمہِ ساتہٕ چھُنہٕ وَنُن دِمے کینٛہہ، بلکہِ دِژٕم، دے دیا تمہارے نکاح۔ عام چھُ أسۍ کٲشرٮ۪ن اَتٮ۪تھ عادت، "حٲج صٲب، قبوٗل چھا؟" نہ حظ، انشاءاللہ چھُ قبوٗلٕے۔ اتھٮ۪ن چھُنہٕ انشاءاللہ ونُن۔ انشاءاللہ چھُ پنٕنۍ، أسۍ آیہِ ییٚتھٮ۪ن۔ انشاءاللہ اسہِ پوٚرا ظہر کِنہٕ الحمدللہ اسہِ پٔر ظہر؟ نہ، جواب دِیِو، کیٛاہ ونو؟ الحمدللہ اسہِ پٔر کِنہٕ انشاءاللہ؟ یِتھے کٔنۍ الحمدللہ مےٚ حظ کوٚر، مےٚ حظ کٔر قبوٗل، مےٚ حظ کوٚر قبوٗل، مےٚ حظ دِژ نکاحس منٛز۔ اتٮ۪ن چھُنہٕ انشاءاللہ لفظ ضرورت استعمال کرُن۔ باقین جاین کٔرِو، ییٚتٮ۪ن شوٗبہِ انشاءاللہ، مگر اتٮ۪ن چھُنہٕ انشاءاللہ لفظ استعمال کرُن۔ اتٮ۪ن چھُ کرُن الحمدللہ ہم نے نکاح میں قبول، مےٚ حظ کٔر قبوٗل۔ بچہِ وٲنجہِ چھِ أسۍ قبوٗل کران پوٗرٕ یِم چیٖز۔ گوٚو اتٮ۪ن چھُ ضروٗری بیٛاکھ چیٖز، گوٚو ییٚتٮ۪ن تۄہہِ یہِ لفظ تھوٚو یاد، کِتھ کٔنۍ چھُ ایجاب کرُن، کِتھ کٔنۍ چھُ قبوٗل کرُن۔ اتٮ۪ن چھُ بیٛاکھ لفظ، یہِ چھُ زبٲنۍ کھارُن۔ یہِ چھُنہٕ دِلس منٛزٕے پِلناوٕنۍ کتھ کینٛہہ۔ تِم تہِ چھِ مولوی صٲب یِم اورٕ آیہِ، اورٕ یِنہٕ پتے چھِ لاگان گۄڈٕنیتھٕے نکاح کاکد لیکھٕنۍ، لیکھِکھ تہٕ ییٚمِس دِوان یہِ اکھ کاپی، ہُمِس دِوان یہِ اکھ کاپی تہٕ وۄتھ سا نیٖرِو۔ ییٚمۍ یِتھ کٔنۍ نکاح پوٚر یا کوٚر، دٔپۍزیو سُہ نکاح چھُنہٕ گوٚمُت۔ تِمن چھُس بہٕ وٕنکیٚن ونان، تِم یِن نوٚو نکاح پرنہِ۔ یِمو نہٕ زبٲنۍ کوٚر ایجاب قبوٗل، النکاح ینعقد باللفظین الماضیین۔ دو الفاظ، الفاظ چھِ ونان یِم زبٲنۍ نیرن۔ یِتھ کٔنۍ کورٹس منٛز چھِ کورٹ میریج کچھ کرتے ہیں، تِم ییٚلہِ کورٹس منٛز گژھن، ڈاکومنٹس بنٲیِکھ، نکاح نام لیوٗکھُکھ، یتھ ہیوٚتُکھ لڑکس ساین، لڑکی ساین، گواہن ساین، یہِ گٔے ژےٚ پنٕنۍ کاپی، ییٚمِس گٔے پنٕنۍ کاپی تہٕ نیٖرِو سا تُہۍ گٔیِو بٲژ زٕ۔ نہیں، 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 لکھ دینے سے، دل میں ارادہ کرنے سے کانٛہہ چھُنہٕ کٲنٛسہِ ہُنٛد خاندارِنۍ بنان کینٛہہ۔ نہ چھُ نکاح منعقد گژھان یوٚتام نہٕ کمہِ سۭتۍ؟ زبٲنۍ سۭتۍ۔ زبٲنۍ سۭتۍ۔ زبٲنۍ سۭتۍ۔ الفاظ سۭتۍ نہٕ، یہِ کینٛہہ۔ خٲلی لیکھنہٕ سۭتۍ یوت نہٕ کینٛہہ۔ اَمے چھُ سانیو علماء کرامو لیوٗکھمُت کہِ یِم کورٹ میریج آسن کران، پہلے تو شریعتن یہ درست ہی نہیں کہ اکھ لڑکی کیا کرِ پننیو گرِکیو ہٕنٛدیو اجازت بغٲر نکاح۔ شریعتن چھُنہٕ یہِ، شریعت کٮ۪ن اصوٗلن خلاف۔ سُہ نکاح باعث برکت یتھ منٛز زِٹھٮ۪ن ہُنٛد راے مشورٕ آسن۔ سُے نکاح کامیاب تہٕ کامران یتھ زِٹھۍ اتھٕ پٮ۪ٹھٕ تھاون، یُس زِٹھٮ۪ن ہٕنٛدِ صلاح مشورٕ، تاریخ چھِ گواہ، تجربہٕ چھُ گواہ، تِمن نکاحن منٛز چھُ جل جل درار یِوان یتھ منٛز نہٕ زِٹھٮ۪ن ہٕنٛز رضامندی چھِ آسان۔ اس لیے سون کانٛہہ کوٗتاہ بوٚڑ تہِ عٲلِم ٲسۍتن، یا ونہٕ بہٕ کانٛہہ تہِ پوٚرمُت ٲسۍتن، انجینئر، ڈاکٹر تہِ ٲسۍتن، مگر ییٚلہِ نکاح کی بات آیہِ، تمہِ ساتہٕ گٔژھ گرِکٮ۪ن ہٕنٛز رضامندی سان نکاح۔ تِکیازِ پڑھٲے چھنہٕ اتھ، اتھ چھُ وٕچھُن تجربہٕ۔ گھر والوں کے پاس تجربہ ہوتا ہے، زِٹھٮ۪ن ہُنٛد مشورٕ۔ تِکیازِ تِمن نکاحن، تِم مولوی تہِ، تِمن تہِ چھُس بہٕ یہِ پیغام دِوان، یِم یِتھی نکاح پرناوان چھِ، یتھ منٛز نہٕ گرِ والٮ۪ن ہٕنٛد یا زِٹھٮ۪ن ہُنٛد رضامندی آسہِ کینٛہہ، ایسے نکاح کا بائیکاٹ کرنا چاہیے۔ بے شک۔ تِمن مولوی صٲبن تہِ چھُس بہٕ اطلاع دِوان، تِمن پزن نہٕ یِتھۍ نکاح کرٕنۍ کینٛہہ، یتھ منٛز نہٕ گرِکٮ۪ن ہٕنٛز رضامندی آسہِ۔ یتھ منٛز نہٕ بچی اکھ مول یا بوے آسہِ سۭتۍ۔ احتیاط کرُن یِمن چیٖزن، امہِ سۭتۍ چھِ بے حیٲیی پروموٹ گژھان۔ مولوی کا کام ہوتا ہے، عالم کی ذمہ داری ہوتی ہے، ہاں، بے حیائیوں کا تدارک کرنا، معاشرے میں پھیلی بے حیائیوں، غلط کاموں کا سد باب کرنا، نہ کہ تِمن ہوا دیُن۔ امہِ چھُ پتہٕ وننٕے، سُہ مولوی تہِ چھُ پتہٕ طعن تہٕ تشنیع ہُنٛد شکار بنان، أمۍ مولوین پٔرۍ ژوٗرِ نکاح۔ ژوٗرِ نکاح، بے شک۔ اس لیے چھُنہٕ اتھ پروموٹ کرُن کینٛہہ۔ کوٗشِش چھُ سُہ نکاح، جوانن تہِ کرو گُزٲرِش، پننٮ۪ن بیٚنٮ۪ن تہِ کرو گُزٲرِش، نکاح سُے یتھ گرِکۍ رٲضۍ۔ انشاءاللہ تٔتھۍ نکاحس چھُ پروردگار برکت تہِ دِوان۔ اگر چھُ سُہ بظاہر وقتی طور پر لڑکی خوٗبصوٗرت آسہِ نہٕ کینٛہہ، خاندان بوٚڑ آسہِ نہٕ کینٛہہ، لیکن انشاءاللہ ییٚلہِ سُہ نکاح کرِ، پروردگار کرِ یِمن اتھ منٛز سکوٗن تہٕ برکت، کیازِ اتھ چھُ زِٹھۍ سۭتۍ۔ تہٕ خیر، تُہۍ چھِوا مے کُن؟ بہٕ اوسُس عرض کران نکاح کہِ حوالہٕ کہِ اتھ چھِ أسۍ الفاظ استعمال کرٕنۍ۔ محض چھُنہٕ امہِ ساتہٕ زبٲنی اورٕ یورٕ پِلناوُن تہٕ نیر سا پانس، بہٕ نیرٕ پانس۔ دوٚیِم چیٖز چھُ اتھ منٛز تُہۍ ونان گواہ۔ گواہ کٕم گٔے؟ نبی کریم صلی اللہ تعالیٰ علیہ وسلم فرمو، "لا نکاح الا بشہود"، توٚتام چھُنہٕ نکاح کینٛہہ یوٚتام نہٕ گواہ آسن۔ بیٚیِس حدیث پاکس منٛز فرمو، ییٚمۍ مردن تہٕ زنہِ نکاح کوٚر، پتہٕ ٲسِس نہٕ گواہ کینٛہہ، اللہ تعالیٰ بچٲیِن، سُہ ہسا چھِ بدکٲری تہٕ زنا یِوان ماننہٕ۔ اَمے چھُ مُسلمانس نکاح کرنہٕ خٲطرٕ ضروٗری تہٕ لٲزم، ییٚلہِ نکاح کرِ، أمِس گژھِ گواہ آسٕنۍ۔ گواہ کٕم گٔے؟ یہِ تہِ چھُنہٕ ییٚتہِ کٔشیٖرِ منٛز واضح گوٚمُت کینٛہہ۔ گواہ گوٚو، ییٚلہِ تُہۍ شاہدِ وکیٖل چھُ گژھان، مےٚ دَپیٛاو وٕنۍ تَمہِ ساتہٕ ٲسۍزیو کٔژ گواہ نِوان سۭتۍ؟ زٕ۔ اگر تِم تھاوو تہٕ ٹھیٖک، اگر نہٕ تھاوو تیٚلہِ تہِ چھُنہٕ پرواے کینٛہہ، وکالت چھِ درست۔ مگر ییٚلہِ ایجاب قبوٗل گژھِ، کیٛاہ ییٚلہِ گژھِ؟ ایجاب قبوٗل۔ تَمہِ ساتہٕ یہِ ایجاب تہٕ قبوٗل گژھِ بوزٕنۍ زٕ، کم سے کم زٕ عاقل بالغ مُسلمان۔ کٔژ؟ زٕ عاقل بالغ، زٕ مُسلمان گٔژھۍ یہِ بوزٕنۍ تَمہِ ساتہٕ کہِ آ، یہِ ایجاب گوٚو میانٮ۪ن کنن تہٕ میانٮ۪ن چشمن برونٛٹھ کنہِ۔ کٔژ گواہ؟ أسۍ کۭتیاہ تھاوان؟ أسۍ چھِ تھاوان ہورٕ تہِ زٕ، یورٕ تہِ زٕ۔ بلکہِ سُنے، یِم تہِ مجلس نکاح منٛز یِم تہِ آسن حٲضِر تہٕ سامعیٖن، یِم تہِ بوزن وٲلۍ ایجاب قبوٗلس آسن، تیٖتیاہ چھِ نکاح، تیٖتیاہ چھِ گواہ یِوان مُجرا۔ اگرچہِ ناو چھُ کٔژن ہُنٛد یِوان لیکھنہٕ؟ ژورن ہُنٛد۔ کٔژن ہُنٛد؟ اصل کٕم گواہ گٔے وۄنۍ؟ اَسہِ گوٚو ییٚتٮ۪ن نکاح یِمن دۄن، فار ایگزامپل، لڑکہٕ تہٕ لڑکی۔ یِمو چھُ ییٚمۍ سُنٛد، ییٚمۍ سُنٛد ناو لیکھنومُت۔ چھِنہٕ حظ مسجد منٛز یا گرِ کران نکاح؟ ژورن ہُنٛد ناو آو، مگر ایجاب تہٕ قبوٗل بوٗز پوٗرٕ مجلس۔ گوٚو یِم سٲری چھِ۔ اگر وۄنۍ لڑکن کوٚر لڑکی سۭتۍ فونس پٮ۪ٹھ نکاح یا کوٚرُکھ کُنہِ جایہِ ہوٹلس منٛز، تتٮ۪ن ٲسۍ زٕے۔ ہے، ژےٚ دیُتھے پنُن پان 50,000 مےٚ، أمۍ دوٚپُس، اوا، مےٚ دیُتُے۔ وۄنۍ یہِ گوٚوا نکاح؟ یہِ نکاح چھُ نکاح فاسد۔ نکاح فاسد، تِکیازِ نبی پاک صٲبو دوٚپ، گواہو بغٲر چھُنہٕ نکاح، اس لیے چھُ گواہ ضروٗری نکاحس منٛز۔ ترٛیٚیِم چیٖز یُس قرآن پاکن پتہٕ فرمو، "وابتغوا باموالکم"، پتہٕ فرمان پروردگار، مال کے ذریعے حاصل کرو۔ کمہِ کہِ ذریعے؟ مالس، یتھ أسۍ ونان قرآنن بیاکھ لفظ ووٚن مہر، صداقہ، مہر یتھ پروردگارن، یتھ أسۍ ونان چھِ، مہر آو لٲزم تہٕ ضروٗری قرار دِنہٕ۔ مہرس چھِ شریعتس منٛز حکم، یہ بھی آپ سنیں، اگر نہٕ مہرُک ذکر نکاحس منٛز کرو تہِ، تیٚلہِ تہِ چھُ نکاح گژھان۔ اگر دپہِ کانٛہہ مرد، "مےٚ سۭتۍ کر نکاح، بہٕ دِمے نہٕ مہرٕے"، تیٚلہِ تہِ چھُ نکاح درست، مگر مردس چھُ تیٚلہِ تہِ شرعن مہر گژھان وٲجِب۔ بہٕ وَنے وٕنۍ ژےٚ، ژےٚ چھے نہٕ دِگر نٮ۪ماز وٲجبٕے۔ کیٛاہ چھے نہٕ؟ نعوذ باللہ من ذالک۔ بہٕ دَپے، ژےٚ نا چھے دِگر نٮ۪ماز فرض، وۄنۍ ژےٚ گژھِ معاف۔ ژےٚ چھے سۄ تیٚلہِ تہِ۔ خاندار اگر وَنہِ، بہٕ دِمے نہٕ کِہیٖنۍ، دَپان نکاح گوٚو اگر ایجاب قبوٗل گوٚو، مگر تیٚلہِ تہِ چھُ خاندارس مہر أمِس وٲجِب دیُن۔ تِکیٛازِ یہِ چھُنہٕ چون، یہِ چھُ شریعتن أمِس یہِ حق دیُتمُت۔ یہِ چھُ مہر، یہِ چھُ لٲزم تہٕ وٲجِب مردس أتھۍ پننہِ گرٕ واجِنۍ دیُن۔ صاف طور پر قرآنٕکۍ ہدایات چھِ، صاف طور پر قرآن پاکٕکۍ ہدایات چھِ کہِ ییٚلہِ مہر تھٲیِو، یہِ گوٚژھ مال آسُن۔ فقہ حنفیس منٛز کم سے کم 10 درہم، ییٚمیُک زن قۭمتھ چھُ تقریباً کم سے کم گژھان 2500 رۄپیہِ۔ گوٚو حنفی فقہ مطابق مہر ہٮ۪کو أسۍ کم سے کم 2500 تھٲیِتھ یا 3000، زیادٕ سے زیادٕ آو نہٕ شریعتٕچ اتھ حد مقرر کرنہٕ۔ کانٛہہ تھٲے لچھ، کانٛہہ تھٲے 2 لچھ، کانٛہہ تھٲے 10 لچھ، ییٚمِس ییٖژاہ وُسعت تہٕ گُنجٲیش چھِ سُہ ہیٚکہِ تھٲیِتھ، مگر زیادٕ مال تھاوُن تہِ چھُنہٕ، مہر تھاوُن تہِ چھُنہٕ زیادٕ تقوہٕچ علامت۔ عمر فاروق رضی اللہ تعالیٰ عنہ فرمان کہ اگر زیادٕ مہر تھاوُن تقویٰ تہٕ پرہیزگٲری ہٕنٛز علامت آسہِ ہا، بوٚڑ بارٕ ولی آسنٕچ علامت آسہِ ہا، ہاں، تیٚلہِ آسہِ ہا دُنیاہَس منٛز سارنٕے کھۄتہٕ زیادٕ مہر تھوٚمُت جناب محمد عربی صلی اللہ علیہ وسلم۔ ہاں، جتنی حیثیت ہے اتنا رکھو۔ أمِس چھِ حیثیت لچھٕچ، 50,000 یہِ زی اورٕ مہر کوٗتاہ آسہِ تھاوُن؟ نہ حظ، تھٲیِو 5000۔ کیٛازِ؟ مہر چھُ لڑکی عزت۔ ییٚمِس ییٖژاہ وُسعت آسہِ، تٔمِس پزِ تیوٗتاہ مہر۔ پنُن عٲرق نہٕ اتھ معاملس منٛز کھٔٹِتھ تھاوُن کینٛہہ، یہِ چھُس بہٕ سارنٕے گُزٲرِش کران۔ اسہِ تہِ ییٚلہِ پننہِ بیٚنہِ چھُ آسان، أسۍ دپان، اسہِ گوٚژھ اصل مہر آسُن۔ پننہِ کورِ آسان، دپان، مہر گوٚژھ اصل، لیکن ییٚلہِ بیٚیہِ سٕنٛز دِمو، اتہِ گژھِ بچٕنۍ۔ 5000 پٮ۪ٹھ والو زڈ نکھٕ، نہیں، نہیں، نہیں۔ مہر کے معاملے میں اللہ تعالیٰ نے ہم کو چھوٹ دی ہے۔ مگر یہِ تہِ گوٚژھ نہٕ پتہٕ تیوٗتاہ کم آسُن، یوٗتاہ انسانس حیثیت آسہِ۔ 2 لچھن یُس تُہۍ دِوان چھِو 5000، نہیں۔ جہاں تک ہو سکے، یہِ چھُ اکھ کورِ مول پنُن بکوٹ دِوان کٔڑِتھ۔ أمِس چھُ دِلاس مدار گژھان، أمِس گوٚژھ اصل مہر۔ یوٚتام تہِ حیثیت آسہِ، توٚتام گوٚژھ مہر اصل سے اصل کرُن۔ یہِ چھُس پیغام۔ سانٮ۪ن نکاحن منٛز چھُ وۄنۍ شریعت اکُے تتہِ۔ مِٹھٲے ما چھِ شریعتس منٛز؟ مِٹھٲے، بتہٕ، برفی، ہُہ، یہِ۔ اتہِ چھُ وۄنۍ اصل چیٖز، تُہۍ وٕچھزیو، تتھ چھُ مہرٕے یوت۔ مگر أسۍ دِمو ٹٮ۪نٛٹ وٲلِس 50,000، وازوانس 50,000، ماز وٲلِس لچھ رۄپیہِ، مگر مہر کوٗتاہ آو؟ 6000۔ تقریباً گژھِ أزکِس دورس منٛز کم سے کم مہر 50,000 آسٕنۍ۔ مگر پتہٕ چھِ أسۍ عام طور پر ییٚتہِ کٔشیٖرِ عادت، أسۍ چھِ دَپان، تھٲیِو پینلٹی۔ پینلٹی چھُنہٕ شریعتس منٛز گُنجٲیش تہٕ اجازت۔ اتھ منٛز چھُ شریعتن اَسہِ صاف تھوٚمُت پہلو، سُہ گوٚو مہر۔ مہر دیٖتو، لچھ دیٖتو، 2 لچھ کٔرِو، ڈیمانڈ کٔرِو، ییٚتہِ چھُ کورِ حق آسان مہرس مطالبہٕ کرُن۔ لیکن کون بچی ہماری ہے یۄس ونہِ، نہ حظ، مےٚ گوٚژھ یوٗتاہ مہر آسُن؟ حق چھُ أمِس۔ جینوَن مطالبہٕ ہیٚکہِ مہرس کٔرِتھ مطالبہٕ سان۔ تہٕ لہذا ییٚلہِ أسۍ مہر کرو، یہِ چھُ مُنٲسِب مہر تھاوُن۔ اور مہرس متعلق چھُ، یہِ چھُ مال آسُن۔ آز چھُ نوٚو ٹرینڈ۔ کورِ سانہِ اصل، چلو سونٛچ چھکھ اصل، نہ حظ، مےٚ چھُنہٕ مہر ضروٗرت کِہیٖنۍ، مےٚ کرنٲیزِ عمرہ۔ چھُ نوٚو ٹرینڈ۔ مےٚ چھُنہٕ مہر ضروٗرت کِہیٖنۍ، مےٚ کرنٲیزِ حج، مےٚ کرنٲیزِ عمرہ۔ مےٚ نہ حظ مہر کِہیٖنۍ۔ شوہر صٲب، ژٕ حظ کٔرزِ اکھ کٲم، تہجد ٲسۍ زِ پران۔ مےٚ نہ حظ چھُ مہر ضروٗرتٕے، پانٛژھ وقت نماز پَر تہٕ سُے چھُ مےٚ کٲفی۔ یِم چیٖز چھِنہٕ فقہ حنفی مطابق مہر بنان۔ تۄہہِ چھا سمجھ یِوان؟ پننٮ۪ن کورٮ۪ن، بیٚنٮ۪ن چھُ یہِ ونُن، شریعت چھُنہٕ اتھ اجازت دِوان۔ ژےٚ چھُے یہِ کرناے خاندار عمرہ اصل، ژٕ ونُس، ژےٚ کرناے سُہ حج، ژٕ ونُس، مگر مہر چھُ مال کینٛہہ نتہٕ کینٛہہ تھاوُن۔ مال کیٛاہ؟ أسۍ ہٮ۪کو پونٛسہٕ نقد رقم تہِ تھٲیِتھ، أسۍ ہٮ۪کو زیورات تہِ تھٲیِتھ، أسۍ ہٮ۪کو زٔمیٖن تہِ تھٲیِتھ، أسۍ ہٮ۪کو ژوٗنٛٹھۍ کُلۍ تہِ تھٲیِتھ، مگر یِم تھٲیِو، زٔمیٖن چھُ جذباتن منٛز یِوان دِوان، مگر پتہٕ چھُ حق کھٮ۪وان۔ أکِس مٲلِس اگر زٕ نیٚچی چھِ، أکِس دیُتُن زٔمیٖنہٕ ترٛکھ مہرس، پتہٕ ییٚلہِ واتان دوٚیمِس سٕنٛدۍ، پتہٕ کشان کنس، وۄنۍ کیٛاہ کرٕ، وۄنۍ کیٛاہ کرٕ؟ پتہٕ دپان أمِس، ہے، ژٕ تہِ کھےٚ وۄنۍ کتھٕے تہٕ وَلہٕ ژےٚ دِمے بہٕ الگ 50,000۔ جو اس طرح کرتے ہیں، غلط کرتے ہیں۔ اگر ان کو مہر دینا، زمین چھُ دیُن، کُلۍ چھِ دِنۍ، یہِ دِیُکھ ژٔٹِتھ۔ اگر واقعی خلوص آپ کے دل میں ہے، دیُن چھُ زمینٕے دِیِو، مگر بیٚیہِ دۄہ گٔژھِو، اَکہِ دۄہ لیکھِو ایگریمنٹ، دوٚیمہِ دۄہ گٔژھِو عدالتس منٛز، یہِ کٔرِو أمۍ سٕنٛدِ ناوٕ منتقل۔ یتھ أسۍ ونان چھِ انتقال کٔرِوس۔ اگر کورِ دیُت، نۄشہِ دیُت، کٔرِوس۔ تِم تہِ آیہِ مسلہٕ، ییٚتہِ نکاح گوٚو، پتہٕ کھیوٚوکھ نہٕ، زٔمیٖن دیُتہوس نہٕ۔ کیٛازِ وۄنۍ اگر أمِس نۄشہِ دِمو، وۄنۍ چھُ ہُمِس نۄشہِ تہِ دیُن۔ اس لیے اگر دِیِو، تیٚلہِ نیت چھِ، پونٛسہٕ چھِنہٕ کینٛہہ۔ دوٚیِم چیٖز چھِ ییٚتہِ اہم، بٔڑ وارٕ غلطی کران۔ مہر تھٲیِو 50,000، 20,000، کٔژ ساس؟ وُہے چھوا تھاوان؟ زیورات حظ کۭتِس؟ 4 لچھن۔ أکِس جایہِ چھُس بہٕ نکاح پرناونہِ۔ 20,000 دوٚپ گوٚبرٕ مٲلۍ، بہٕ حظ دِمہٕ مہر۔ ٹھیٖک حظ۔ مےٚ دوٚپُس، کورِ مٲلۍ دوٚپ، نہ حظ، یُتُے نہٕ کینٛہہ، 25,000 گژھِ مےٚ آسٕنۍ۔ کٔژ ہُرٲیِن؟ پوٚز چھُس ونان، ممبرس پٮ۪ٹھ چھُس بِہِتھ، لگ بگ چلے 12:30 کِنہٕ 1 بجے تام چھُ ڈسکس چلان۔ ہُم چھِنہٕ مانان پونٛسہٕ کھالٕنۍ تہٕ یِم چھِنہٕ مانان پونٛسہٕ۔ ییٚلہِ وۄنۍ بہٕ تہِ تھوٚکُس تہٕ بالآخر گٔے مُتفق تہٕ لوٗکھ وۄنۍ 50,000 کِنہٕ 20,000۔ ییٚلہِ وۄنۍ لوٗکھ، مےٚ دوٚپ، "زیورات چھا کینٛہہ؟" دوٚپُکھ، "اہن حظ۔" مےٚ دوٚپُس، "کۭتِس؟" دوٚپُکھ، 2.5 لچھن۔ مےٚ دوٚپُس، "یہِ ما آیوٕ تۄہہِ گرِ، اَسہِ أنۍزیو 2.5 لچھن سۄن؟" دوٚپُکھ، "نہ حظ۔" دوٚپُکھ، "اگر تُہۍ دۄنۍ أنِو، تۄہہِ کَڑِ ہا نا واپس؟" دوٚپُکھ، "نہ حظ۔" مےٚ دوٚپُس، "یِمو دَپے وٕنۍ 20,000، یِمو دَپیو پَتہٕ 50,000، تُہۍ تُلۍزیو اَمہِ منٛز دُر جوڑ اکھ، دٔپۍزیو، یہِ ترٛاوو أسۍ مہرس منٛزٕے۔" تِم بنے، دُر جوڑ اوس 20,000، تِم بنے 40,000 مہر۔ یِم کوٗتاہ اوس وَنان؟ مگر اَسہِ کیٛاہ ذہنس منٛز؟ اَسہِ چھُ بدل، ییٚلہِ نہٕ پَیی ٲس، ییٚلہِ نہٕ پَیی کران کیٛاہ۔ ہتو یارٕ، تۄہہِ گٲنٛٹہٕ لوگوٕ وۄنۍ لڑایہِ۔ اَمہِ منٛز تُلۍزِہاو دُر جوڑا اکھ، اَمہِ منٛز تُلۍزِہاو واجہِ پیوٗنٛتہ اکھ، سُہ ترٛٲوزِہاو مہرس منٛز۔ یِمو وَنیٛاو 50، دَپُس، "رَٹھ حظ، یِم گٔے 30، یِم حظ گٔے 50۔" مگر ییٚلہِ نہٕ اَسہِ پَیی ٲس، چھِنہ دَپان، نہ زانُن گوٚو غضبِ خۄدا۔ لڑٲے گژھِ ہا نہٕ۔ ییٚلہِ کُنہِ ساتہٕ گژھان آسہِ، أسۍ ہٮ۪کو زیورات یِم آسان، تِم تہِ مہرس منٛز تھٲیِتھ۔ تِکیٛازِ مہرس، بہٕ چھُس آز زیادٕ دَپان، نہ حظ مُفتی صٲب، تُہۍ ؤنِو بہتر کیٛاہ گژھِ۔ وٕچھ حظ، یہِ چھِ پنٕنۍ مرضی، مگر بہتر چھُ گژھان یِہوٚے کہِ زیورات اگر أسۍ مہرس منٛزٕے ترٛاوو، تَمہِ سۭتۍ چھُ پوٗرٕ حق تَتھ گژھان، یہِ ہسا چھُ وۄنۍ بٔچی ہُنٛد۔ مہرس چھُنہٕ کانٛہہ اورٕ یورٕ کران۔ یُس نہٕ مسجد منٛز آسہِ ژامُت تہِ، تٔمِس تہِ چھُ پتہ مہر چھُ کٔمۍ سُنٛد حق؟ کورِ ہُنٛد۔ کٔمۍ سُنٛد؟ اَمے چھُ شریعتن ناجٲیز، مول ہیٚکہِ نہٕ پیٚٹھی رٔٹِتھ تہٕ پیٚٹھی وازوانس دِتھ، ٹٮ۪نٛٹ وٲلِس دِتھ، بانہٕ والٮ۪ن دِتھ، گٮ۪وَن والٮ۪ن دِتھ کینٛہہ، یوٚتام نہٕ کورِ سُہ اَتھس منٛز دِیہِ۔ کورِ روٚٹ اَتھس منٛز، سۄ پتہٕ پننِس مٲلِس دِیا، تٔمِس ہیٚکہِ نہٕ ہَش ؤنِتھ کینٛہہ، ژےٚ کَتہِ تھوٚوُتھ مہر۔ سۄ پتہٕ پننِس خاندارس دِیا، تٔمِس ہیٚکہِ نہٕ پنُن مول ؤنِتھ، ژےٚ کَتہِ تھوٚوُتھ مہر۔ ہا، تٔمِس ونہِ نہٕ ہیہَر باب تہِ مہرٕکۍ پونٛسہٕ کَتہِ تھٲیِتھ۔ خاندار اگر خۄش گوٚو، سُہ ہیٚکہِ پننِس مٲلِس تہِ دِتھ، ماجہِ تہِ تہٕ پننِس خاندرس وردن تہِ أنِتھ۔ تٔمِس ہیٚکہِ نہٕ تتھ منٛز کانٛہہ دخل اندٲزی کٔرِتھ۔ پننہِ مرضی ییٚمِس دِیہِ تہٕ تٔمِس چھُ سُہ پنُن حق۔ مٲلِس تہِ چھُنہٕ تتھ منٛز مداخلت کرنس اجازت۔ نتہٕ یہِ سانٮ۪ن کورٮ۪ن چھُ کٲنٛف آسان، اگر مےٚ یِم خرچٲے، خاندار ترٛایم نہٕ۔ یِتھ کٔنۍ ژےٚ تہٕ مےٚ چھُ رۄپیہِ 1000 چندس، ییٚتہِ خرچاو تتہِ۔ یِتھے کٔنۍ چھُ گرٕ واجنٮ۪ن پنُن مہر، یہِ چھُ پنُن خۄش۔ ییٚتٮ۪ن خرچاین تہٕ ییٚمِس دِن تہٕ تتٮ۪ن دِن۔ تُہۍ چھِوا مے کُن؟ نہ، سمجھ چھُوا یِوان؟ وۄنۍ ما کٔرِو لڑٲے؟ وۄنۍ ما کرو 12:30 تام وۄنۍ نیٚنٛدُر؟ بلکہِ کرو کیٛاہ؟ سورُے ترٛاوو۔ نہ، ژٕ چھُکھ وَنان 50,000، أسۍ ترٛاوو، 3 لچھن چھُ سۄن اوٚنمُت تٔمِس، أسۍ چھُ ییٚتہِ مہرس منٛزٕے، لڑٲے مۄکلے أتھی۔ تہٕ خیر، گوٚو نکاحُک ترٛیٚیِم اہم چیٖز، سُہ اوس اَسہِ مال۔ کیٛاہ اوس؟ مال، یعنی یتھ أسۍ ونان چھِ مہر۔ مہرٕچ ادائیگی، تُہۍ چھِو وٕچھان مہر یُس أسۍ تھاوان چھِ، مےٚ ووٚنوٕ تۄہہِ صاف، مہر ہٮ۪کو أسۍ نقد تہِ تھٲیِتھ تہٕ جِنس تہِ تھٲیِتھ۔ اگر اُدھار تھاوو، وۄزُم تھاوو، مہرس چھِ ترٛےٚ قٕسم۔ اکھ گوٚو مہرِ معجل، معجل معنی گوٚو جلدی دیُن، رۄخصتی برونٛٹھ، بٲژن دۄن رلنہٕ برونٛٹھ چھُ یہِ مہر ادا کرُن۔ اتھ چھِ ونان مہرِ معجل، یُس جلدی دِتھ۔ نکاح نامس چھُ آسان لیکھِتھ مہرِ معجل، یُس جلدی دیُن، کر؟ رۄخصتی برونٛہہ برونٛہہ، بٲژن رلنہٕ برونٛٹھ۔ دوٚیِم گوٚو مہرِ موجل، یتھ أسۍ ونان چھِ مہرِ معجل ہمزہ سۭتۍ۔ تتھ چھِ ونان سُہ مہر یُس زن مہر گوٚو، مگر دِکھ کر، یہِ کوٚر نہٕ متعین۔ کر دِکھ؟ یہِ حظ متعین، کانٛہہ ٹایم کوٚرُس لِمٹ۔ مہر گوٚو 50,000، کر حظ دِکھ؟ نہ حظ، وَلہٕ وٕچھو بیٚیہِ ؤری ییٚتھۍ نومبر کِس رٮ۪تس منٛز۔ اتھ چھِ ونان مہرِ موجل، یعنی اُدھار، وۄزُم۔ بیٛاکھ گوٚو مہرِ مطلق۔ یِم بُزرگ ییٚتہِ 60 وُہٕرۍ چھِ، تِمن یی یہِ سمجھ، مہرِ مطلق اوس، مہرِ معجل مطلق، تیٚلہِ اوس گژھان مہر، او مہر کوٗتاہ چھُے؟ ڈوٗنۍ کُل تہٕ گاو۔ مگر یِم ٲسۍ نہٕ وُنیُک تام تہِ دِوان۔ قبرِ بٔٹھِس پٮ۪ٹھ تہِ ٲسۍ واتان، مہر اوس آسان دِنَے، تیٚلہِ ٲسۍ تِم ماجہِ سان تہِ سیوٚد، تِم تہِ ٲسۍ نہٕ وَنان۔ تِمن اوس وَنان، "ہے، ژےٚ ہا چھُے تٔمۍ تھوٚمُت مہر، کوٗتاہ چھُنَے تھوٚمُت؟ 10,000۔" مگر ییٚلہِ یِم مَرٕنۍ تہِ واتان، توٚتام چھُ آسان یِمن دِنَے۔ پَتہٕ ییٚلہِ باسان چھُکھ، ہو، مہر چھُم بقایاتٕے قبرِ منٛز رَٹنَم، پَتہٕ چھِ یِم وَنان، "ہے، سُہ مہر اوسُے باقٕے، وۄنۍ چھِ یہِ گاو، یہِ گٔیے ژیٚے وۄنۍ۔" تُہۍ چھِو وٕچھان، ماجہِ بیٚنہِ چھِ وٕنہِ تہِ وَنان، "یہِ گاو چھُ مےٚ مہرس۔" وَنان چھا، یہِ ژوٗنٛٹھۍ کُل چھُ مےٚ مہرس، ییٚمہِ باغہٕ حِصُک چھُ مےٚ مہرس، کیٛازِ أمِس چھُ آسان دِنَے، پَتہٕ چھُ دَپان، ہُہ چھے نا لٔٹ؟ لٔٹ معنی سۄ زٔمیٖنہٕ لٔٹ حظ، یا ژوٚد چھُو سا وَنان تُہۍ، کیٛاہ چھُو سا وَنان، وۄنۍ چھُے سُے۔ کیٛازِ یِمن چھُ آسان؟ گوٚو، تٔتھۍ چھِ وَنان مہرے مطلق، کُنہِ ساتہٕ تہِ دِیہِ۔ عام طور پر یُس کٔشیٖرِ منٛز گژھان چھُ مہرے معجل، یہِ وۄزُم کرو، یہِ أتھی مقرر کرو، تہِ گژھِ أتھی ادا۔ بہتر چھُ سُے۔ مردس گٔژھ صاف نیت آسٕنۍ۔ قرآنِ پاکن دوٚپ، اللہ، وآتوا النساء صدقاتهن نحلة، خواتیٖنن کٔرِو مہر ادا خۄش دِلی سان، وسعتِ قلبی سان۔ یہِ مہ سمجھو پانس پٮ۪ٹھ بور تہٕ دباو، یہِ دِ یِمن خۄش دِلی سان، تنگی مہ کینٛہہ۔ اگر مہر دِتوکھ جبر کٔرِتھ، مجبوٗر کٔرِتھ، تِمن جوانن تہِ گُزٲرِش کرٕنۍ، یِم پتہٕ خاندرٕ پتہٕ چھِ گرٕ واجٮ۪ن خاندارنٮ۪ن دباو کران، پریس کران، مجبوٗر کران، یا پننٮ۪ن کتھن منٛز انان کہِ مہر کر واپس، مہر کر واپس۔ نہیں، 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 یہِ چھُنہٕ شرع دِوان اتھ اجازت۔ یہ بالکل ناجائز ہے، یُس خاندارنہِ مجبوٗر کرِ، جبر کرٮ۪س، نہ مےٚ دِ۔ ہاں، خاندارِنۍ اگر پننہِ مرضی تٔمِس کینٛہہ کم کرِ، ماینس کرٮ۪س کینٛہہ یا کینٛہہ کم کرٮ۪س، تتھ چھُ شرعن اجازت، جٲیز تہٕ درست۔ یہِ کیٛاہ گوٚو؟ مہر۔ ژوٗرِم چیٖز یُس قرآنِ پاکن دوٚپ، ییٚلہِ نکاح کٔرِو، محصنین غیر مسافحین، نکاح جب کرو محض مستی تہٕ مزٕ خٲطرٕ نہٕ کینٛہہ۔ یہِ ما سمجھِو یہِ نکاح، یہِ چھُ مزٕ خٲطرٕ تہٕ پنٕنۍ نفسانی خواہشات پوٗرٕ کرنہٕ یوت خٲطرٕ کینٛہہ، نہیں، بلکہ محصنین۔ نکاحس منٛز گوٚژھ نیت تہٕ مقصد آسٕنۍ گۄڈٕنیتھ پاک دامنہِ۔ نکاح کیٛازِ چھُ کران؟ نہ حظ، نۄش اَنو گرٕ، ماجہِ ٲس گرِ سختی۔ ہو، نکاح کیٛازِ چھُکھ کران؟ نہ حظ، مےٚ اوس وۄنۍ پانس پٮ۪ٹھ باسان خطرٕ نا، مےٚ اوس وۄنۍ شہوتُک غلبہٕ، بہٕ اوسُس دَپان اَمے وۄنۍ خاندارنہِ اَنہون۔ نہ، نہ، نکاح ییٚلہِ کٔرِو، اَتھ چھِ نیت تھاوٕنۍ گۄڈٕنیتھ، یہِ چھُ سُنتِ محمد عربی۔ نکاح چھُ کرُن، پروردگارا، بہٕ کرٕ نکاح تہٕ بہٕ بچہٕ گۄنہو نِش۔ أمِس بچی تہِ گژھِ پردٕ۔ نکاح چھُ کرُن امہِ نیت، پروردگار کرِ نیک صالح اولاد عطا۔ نکاح چھُ کرُن کہِ مےٚ بنہِ پتھ کُن وٲرِث، یتھ اُمتس گژھِ اضافہٕ۔ گوٚو یِم نیت، أمۍ دوٚپ قرآنِ پاکن، دوٚپُن، یہِ چھُنہٕ محض مستی تہٕ مزٕ یوت خٲطرٕ کرُن، یہِ چھُ امہِ موٗجوٗب کرُن، رٕژ نیت تھاوٕنۍ۔ یہِ چھُ سُنت جناب محمد عربی۔ نکاح سمجھُن یہ عام نہیں، یہِ چھَنہٕ عام طور پر دُنیاہُک کانٛہہ عام معاملہٕ کینٛہہ، بلکہ نکاح کو عبادت سمجھ کر کریں۔ ییٚلہِ یہِ نیت آسہِ، چون نکاح کرُن تہِ چھُ، کیٛاہ چھُ؟ عبادت۔ مگر ییٚلہِ نیت کمہِ سۭتۍ؟ نیت ییٚلہِ یِہوٚے آسہِ، نیتہِ سۭتی چھُ اکھ عام کٲم تہِ عبادت۔ تُہۍ چھِو ییٚتٮ۪ن بِہِتھ، اگر تُہۍ ٲسۍ، أسۍ گژھو وعظ و تبلیغ بوزنہِ، علماءن ہٕنٛز زیارت کرو، وعظ بوزو، عبادت۔ اگر ژےٚ نیت ٲسٕے، وَلہٕ یِہوٚے لُکھ گٔژھِو وٕچھِنۍ، بہٕ اوسُس، پگاہ گوٚژھُم نہٕ دَپُن کانٛہہ ژٕ اوسکھٕے نہٕ، تیٚلہِ چھُ تی۔ مکانس چھُنہٕ دٲر لٲگِتھ ہُہ کہِ، چھِ حظ؟ اگر صٲحبِ خانس دپو دٲر کیٛازِ حظ، دوٚپُن نہ شو۔ بیٚیہِ حظ گژھِ ہوا پاس، ہوا گژھِ پاس، گاش پیٚیہِ کمرس، امہِ موٗجوٗب دٲر، نہ گۄناہ تہٕ نہ ثواب۔ مگر اگر أمۍ دٲر لٲج، دوٚپُن نہ حظ، یہِ تھٲوٕم امہِ موٗجوٗب، مسجد چھم نزدیٖک، امہِ دارِ کِنۍ حظ بانگ، دعایہِ صبح، نہ جواب دِیِو، بانگ، دعایہِ صبح، ہوا تہِ میلیو دارِ کِنۍ۔ میلیوا؟ گاش تہِ، شو تہِ، ثواب تہِ میلیو۔ نتہٕ چھِو نکاح کران ژھٕنان زنان أنِتھ، نہ گۄناہ تہٕ نہ۔ مگر کر؟ ییٚلہِ نہٕ نیت آسہِ سیوٚد۔ مگر ییٚلہِ اتھ نیت أسۍ درست کرو، تیٚلہِ چھُ الحمدللہ، یہِ چھُ اتھ منٛز ثواب تہِ اَسہِ میلان، ییٚلہِ أسۍ رٕژ نیت آسہِ۔ دوٚیِم چیٖز، عام ییٚلہِ أسۍ کٔشیٖرِ ییٚمِس سۭتۍ رِشتہٕ کرو، ییٚتہِ چھُ عام بوٚڑ مسلہٕ گژھان نکاحس معاملہٕ منٛز، دۄدٕ رِشتہٕ۔ اَسہِ چھا وُنہِ ٹایم؟ ہاں، یِم چھِ نکاح مسلہٕ واریاہ، ییٚلہِ وَنو، ییٚتہِ لَگہِ شام تام یِمنٕے۔ تہٕ مگر وۄنۍ موٚٹ موٚٹ بوٗزِو، تَمہِ پَتہٕ تہِ اگر کانٛہہ خاص سوال آسہِ کٲنٛسہِ، مےٚ ہیٚکہِ سَمکھِتھ یا یوٚتَن تہِ ہیٚکہِ سوٗزِتھ۔ اکھ سوال چھُ، اگر اجازت چھُ تہٕ۔ ؤنِو، ؤنِو لگان۔ اکھ سوال چھُ، مےٚ آو وُنۍ واٹس ایپس حضرت یہِ ییٚتھی، دوٚپُن، یعنی یۄس یہِ نۄش چھِ آسان، أمِس شہرس ہیٚکیٛاہ یہِ خدمت کٔرِتھ؟ یہِ کتھ حدس تام چھُ صحیح تہٕ کِتھ کٲٹھۍ ہیٚکہِ یہِ خدمت کٔرِتھ؟ اتھ منٛز کٔرۍتو رہنمٲیی اَسہِ۔ ییٚتہِ چھُ عام، بہٕ وَنو تۄہہِ گۄڈٕ کہاوت اکھ، پتہٕ وَنہٕ بہٕ اتھ مسلس جواب۔ کہاوت ٲس، اکھ مرد، أمۍ کٔر عالمہ خاتوٗن، بہٕ کرٕ نکاح کٔمِس سۭتۍ؟ ییٚلہِ أمۍ وۄنۍ زنان خاندارِنۍ أنۍ عالمہ گرٕ، زانن واجِنۍ کٲشِر پٲٹھۍ، أمۍ دوٚپُس، جناب شوہر صٲب، تُہۍ چھِو مےٚ شریٖکِ حیات۔ علماءن سۭتۍ تھٲیِو رٲبطہٕ تہٕ تعلق، ہر مسئلے کا جواب ملے گا۔ ییٚلہِ آو، دوٚپنس، شوہر صٲب، أسۍ گُزارو وۄنۍ پنٕنۍ زندگی شریعت حساب۔ دوٚپنس، ادٕ کیٛاہ حظ، پرواے چھُنہٕ کینٛہہ۔ یہِ گٔے اصل کتھ، ژٕ ونکھ مےٚ شریعت دیٖن حساب گُزارو، بہٕ چھُس رٲضی، گُزارو دیٖن حسابٕے۔ دوٚپنس، ٹھیٖک حظ، أزکہِ پٮ۪ٹھ چلہِ سٲنِس گرس منٛز دیٖن۔ پتہٕ حظ چھُ دوٚیِم کتھ، چھِ خاندارِنۍ أمِس ونان، نہ حظ، خاندار شریٖک حیات، مےٚ حظ چھُ کتھ اکھ میانہِ سرتاج۔ دوٚپنس، کیٛاہ؟ دوٚپنس، شریعت چھُ ونان ہش ہیہر سٕنٛز خدمت چھنہٕ مےٚ وٲجِب۔ وۄتھ آز شریعت حساب، وۄتھ سا نیر، أسۍ نیرو الگ۔ أسۍ بیٚہمو کمرس منٛز، أسۍ بیٚہمو الگ کُٹھِس منٛز، اَسہِ کیٛاہ یِمن سۭتۍ؟ ترٛاوُکھ بُڈٕ بٲژ زٕ الگ کُن۔ عالم گوٚو پریشان، مےٚ چھُ وعدٕ کوٚرمُت، لیٖکھِتھ دیُتمُت، زندگی گُزارو کمہِ حساب؟ شریعت حساب۔ یہِ گوٚو پریشان، مگر پریشٲنی ہُنٛد حل چھُ کتہِ؟ عالمِ دیٖنس نِش۔ یہِ ووت مفتی صٲبس نِش، مفتی صٲب، خاندارِنۍ گٔے آگاہ، دوٚپُن، شریعت حساب۔ أسۍ گُزارو شریعت حساب پنٕنۍ زندگی، مگر مےٚ حظ وُچھ ٹھیٖک، اصل چھُ، یہِ گوٚو رُت کتھ، مگر تٔمۍ حظ تُل گۄڈٕنیُکُے مسلہٕ یِہوٚے، ہش ہیہر سٕنٛز خدمت چھَنہٕ مےٚ فرض وٲجِب کینٛہہ، وۄنۍ کیٛاہ حظ کرٕ بہٕ؟ سُہ حظ بیٖٹھ الگ، أسۍ حظ چھُ الگ بِہُن، رَنُن کرُن، ہُم الگ بِچٲرۍ۔ دوٚپنس، ٹھیٖک، ییٚلہِ تٔمۍ ووٚن الگ چھُ وۄنۍ بِہُن، پرواے چھُنہٕ کینٛہہ، ژٕ تہِ گژھ یورٕ، دَپُس، شریعت حسابٕے روزو أسۍ ژٕ تہٕ بہٕ۔ کیٛاہ چھُ یتھ ناو؟ تیٚلہِ چھُ مےٚ شریعت وۄنۍ اجازت دِوان دوٚیِم تہٕ ترٛیٚیِم تہٕ ژوٗرِم نکاح کرنس۔ اللہ۔ خاندار ووت گرٕ۔ دوٚپنس، شریعت چھُ پالُن، پگاہ چھُ مےٚ نکاح، ژےٚ تہِ چھے دعوت۔ کٔمِس ونان؟ خاندار۔ کیٛازِ؟ ژٕ کرکھا دوٚیِم نکاح؟ آ، نہ، دوٚیِم کیٛاہ، ترٛیٚیِم تہِ چھُ مےٚ امہِ پتہٕ کرُن۔ سۄ چھِ مےٚ دپان، بہٕ کرے مٲلِس ماجہِ خدمت۔ دوٚپمَس، ژٕ کرکھا دوٚیِم؟ دوٚپنس، ہے، بہٕ دِمے نہٕ کرُن۔ دوٚپنس، ژےٚ ووٚن نا شریعت حساب، مےٚ چھُ شریعت اجازت دِوان۔ دوٚپنس، بہٕ چھُسے حضرت گُلۍ گنڈن۔ یہِ مول موج کیٛاہ، اگر ژےٚ بیٚیہِ کانٛہہ نانہِ بٕڈبب چھُے، بہٕ کرٕ تِمن تہِ خدمت، مگر دوٚیِم خاندر مت کر تہٕ۔ اللہ، اللہ۔ تۄہہِ چھا سمجھ یِوان؟ بے شک۔ کتھ چھےٚ ونٕنۍ، شریعتن چھِ کینٛہہ چیٖز اَسہِ فرض تہٕ وٲجِب تھٲمٕتۍ۔ کینٛہہ چیٖز چھِنہٕ وٲجِب کینٛہہ، تِم چھِ حسنِ معاشرت، صلہ رحمی، یِمن زن درجہٕ چھُ اگر وٕچھو تمہِ کھۄتہٕ بوٚڑ۔ اگر چھُ یہِ فرض وٲجِب چھُنہٕ کینٛہہ، فرض وٲجِب گوٚو اگر نہٕ کریاوُن تہٕ یہِ گژھِ ہا گۄناہہِ کبیٖرہس منٛز گرفتار۔ مگر حسنِ معاشرت، أکِس ہشہِ یا نۄشہِ پزِ نہٕ یہِ سوالٕے کرُن کہِ مےٚ چھا پننہِ ہشہِ نۄشہِ ہٕنٛز خدمت وٲجِب کِنہٕ فرض۔ نہیں، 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 بلکہ ان کی خدمت کو اپنے لیے مبارک سمجھے۔ ان کو، دیٖن اسلام چھُ بوٚڑ بارٕ، یہِ چھُ أمِس مٲلِس تہٕ ماجہِ ہر کٲنٛسہِ بیٚنہِ رۄخصت گژھنہٕ برونٛٹھٕے، ژےٚ ٲسی أسۍ مٲلۍ تہٕ موج، مگر وۄنۍ چھُے چٲنِس گرس منٛز چون مول تہٕ موج کُس؟ لڑکہٕ سُنٛد مول تہٕ موج۔ لہذا تِہنٛز خدمت وٲجِب چھیا، فرض چھیا؟ نہ، بلکہ تِہنٛز خدمت زٲنۍ زِ پانس سعادت مندی تہٕ خوش نصیبی۔ تہٕ لہذا اگر چھِ فرض وٲجِب چھےٚ، لیکن مگر صلہ رحمی چھِ خوش قسمتی، خوش بختی، باعث اجر تہٕ باعث سعادت مندی أکِس ماجہِ بیٚنہِ خدمت کرُن۔ کٔمۍ سٕنٛز؟ ہشہِ تہٕ ہیہرٕ سٕنٛز۔ ماشاء اللہ۔ دوٚیِم بیٚیہِ چھا کانٛہہ؟ بیٚیہِ چھُ حضرت اَسہِ یہِ افضل، یہِ أسۍ مۄہرٕ چھِ دِوان، أمِس ہیٚکہِ خاندار ؤنِتھ، یہِ دِ مےٚ مۄہرٕ پونٛسہٕ یوٗرۍ، یا اگر یہِ پانہٕ چھِ اَمِچ مٲلِک، یہِ کٕمَن ہیٚکہِ یہِ دِتھ، أمِس کُس ہیٚکہِ یہِ نِتھ؟ اتھ کوٚر مےٚ تۄہہِ صراحت، ٹھیٖک؟ جواب چھُ بوٗزمُت کہِ ییٚلہِ نکاح گوٚو، مہر چھُ لڑکی ہُنٛد حق، تتھ ہیٚکہِ نہٕ بیٛاکھ مداخلت کٔرِتھ۔ یہِ چھُ لڑکی ہُنٛدُے حق، نہ ہیٚکہِ خاندار جبرن تٔمِس سُہ ہٮ۪تھ، نہ ہیٚکٮ۪س پنٕنۍ چاپلوٗسی تھٲوِتھ، وۄنۍ کیٛاہ بلاے لگے، ہُہ کرے، یہِ کرے، ژٕ وٕچھ، ژےٚ کیٛاہ کرے بہٕ۔ نہیں، نہیں، بیکلاوٕنۍ تہِ نہٕ۔ ہاں، اگر واقعی ژےٚ مجبوٗری چھے، پانہٕ ؤنۍ کٔرِو رضامندی ہُنٛد اظہار، اورٕ یورٕ سا کَرُن ماٹِویٹ اتھ پٮ۪ٹھ، سا کَرُن اتھ پٮ۪ٹھ مطمئن، تہٕ انشاءاللہ اگر وہ اپنی دل خوشی سے دے دے، تیٚلہِ چھُنہٕ حرج تہٕ پرابلم کینٛہہ۔ واریاہ خاندار چھِ یِمو پنُن بزنس کوٚر کھڑا کمہِ سۭتۍ؟ واریاہ خاندار چھِ یِمو مکان بنوو، خاندارِنۍ نہٕ مہر پونٛسہٕ نٮ۪صٕف بنووکھا، مگر خاندارِنۍ چھِ تتھ پننہِ وژھِ وٲنٛجہِ دِوان، ہے، بہٕ دِمے پونٛسہٕ۔ تٔمِس چھا کم تاو آسان، پنُن مکان بناو تہٕ بہٕ دِمے پونٛسہٕ، بہٕ دِمے پونٛسہٕ۔ صُبحن تہِ ونی بہٕ دِمے پونٛسہٕ تہٕ شامن تہِ ونی۔ سۄ چھِ خۄش آسان، میون مہرُک پونٛسہٕ گوٚژھ کتھ لگُن؟ آ، لگس۔ تو دوٚیِم کتھ چھِ یہِ کہِ ییٚلہِ أسۍ یہِ نکاح کرو، یہِ کٔمِس سۭتۍ کرو؟ اتھ چھُ وُچھمُت محرماتن سۭتۍ لگہِ نہٕ کینٛہہ، ماجہِ سۭتۍ، بیٚنہِ سۭتۍ، یا کورِ سۭتۍ، یا کورِ ہٕنٛز کورِ سۭتۍ۔ یِتھے کٔنۍ چھُ اکھ رشتہٕ، یِمو دۄیو دۄد آسہِ، یہِ چھُنہ عام گژھان۔ یہِ تھٲیزیو تُہۍ اکھ یاد، بہٕ دِمہٕ تۄہہِ فارمولا، تۄہہِ روزِ یاد۔ A تہٕ B، A تہٕ یہِ چھِ زنہِ زٕ یا اکھ زٔنۍ، أمِس ناو خدیجہ۔ أمِس خدیجہ چھِ پنٕنۍ شُرۍ، کورِ تہِ تہٕ نیٚچوۍ تہِ، مگر یپٲرۍ چھُ پِتراتس منٛز یا بدل کانٛہہ أمِس شُر دۄد چٮ۪وان۔ کٔمِس چھُ دۄد؟ خدیجہ ہس چھُ دۄد، بدل کٔمۍ شُرۍ یا بدل کٔمۍ کورِ؟ ییٚمہِ کورِ، ییٚمہِ شُرۍ کٲنٛسہِ تہِ ماجہِ دۄد چوٚو، تٔمِس لگہِ نہٕ تٔمۍ سٕنٛدیو کٲنٛسہِ شُرٮ۪و منٛز نکاح کینٛہہ۔ ییٚتہِ چھُ عام کٔشیٖرِ منٛز مےٚ سوال یِوان، مُفتی صٲب، تٔمۍ ییٚلہِ دۄد چھُ توٚمُت، تَمہِ ساتہٕ ٲس تٔمِس بدل شُرۍ بَبہِ۔ ماشاءاللہ۔ کیٛاہ اوسُس؟ تیٚلہِ حظ اوس یہِ زانَے، یہِ ٲس زَنَے تیٚلہِ، ییٚلہِ أمِس أمۍ دۄد چھُ۔ ییٚمۍ کٲنٛسہِ تہِ زَنہِ دۄد چوٚو، یِم تٔمۍ سٕنٛدۍ شُرۍ چھِ، یِم تٔمِس زامٕتۍ ٲسۍ یا زَنَے ٲسۍ، چاہے تِم شُرۍ زامٕتۍ چھا یا تٔمِس، یا زَنَے چھا، یا دۄد چھا چٮ۪وان یا چَنَے ٲسۍ کانٛہہ، سٲری گٔے أمِس پٮ۪ٹھ حرام، یہِ ہیٚکہِ نہٕ أمِس سۭتۍ کٲنٛسہِ سۭتۍ رِشتہٕ لٔگِتھ۔ وٕچھ حظ، أمِس خدیجہ چھِ زٕ نیٚچی، اکھ چھُس جاوید تہٕ بیٛاکھ چھُکھ اقبال۔ یپٲرۍ چھُ رُقیہ، یہِ چھِ بیٚیِس ماسہِ ہٕنٛز، أمِس ماسہِ بیٚنہِ ہٕنٛز کوٗر، یعنی ماس چھَس خدیجہ، أمۍ چوٚو ماسہِ دۄد یا پیٚشنہِ چوٚوُن دۄد۔ ییٚمۍ ماسہِ یا پیٚشنہِ چوٚو دۄد، تَمہِ ساتہٕ کُس اوس تٔمِس دۄد پنُن نیٚچوٗ چٮ۪وان؟ جاوید۔ گوٚو جاوید تہِ گوٚو حرام، یُس تَمہِ پتہٕ 2 وٕہٕرۍ زاو اقبال، سُہ تہِ چھُ أمِس بوے، تٔمِس سۭتۍ تہِ لگٮ۪س نہٕ رِشتہٕ۔ دوٚیِم گوٚو، یہِ روٗدوٕ تۄہہِ یاد، ییٚمۍ ییٚمِس دۄد چوٚو، تٔمۍ سٕنٛدۍ تمام چھِ تٔمِس گژھان حرام۔ مگر ییٚمہِ دۄد چوٚو، دۄد کٔمۍ چوٚو؟ زینبن یا رُقیہن چوٚو دۄد۔ مگر رُقیہ چھِ بیٛاکھ بیٚنہِ، تٔمِس چھُ ناو حلیمہ۔ کیٛاہ چھُس ناو؟ حلیمہس لگیا جاویدس تہٕ اقبالس سۭتۍ؟ ؤنِو سا۔ جاویدس تہٕ اقبالس سۭتۍ لگیا وۄنۍ کٔمِس نکاح؟ حلیمہس، یۄس کٔمِس رُقیہ چھِ بیٚنہِ، ییٚمۍ دۄد چھُ چوٚمُت۔ دۄد ییٚمۍ چوٚو، تٔمِس چھُ رِشتہٕ حرام، یۄس تٔمۍ سٕنٛز پنٕنۍ بیٚنہِ یا بوے چھُ، تِم گٔے نہٕ یِمن پٮ۪ٹھ حرام۔ گوٚو جاوید تہٕ اقبال، تِم ہیٚکن کٔمِس سۭتۍ؟ رُقیہ سۭتۍ نکاح، ییٚمِس زینبس سۭتۍ نکاح، رُقیہ سۭتۍ چھُکھ حرام۔ ییٚمۍ دۄد چوٚو، تٔمِس سۭتۍ لگٮ۪کھ نہٕ، مگر یِم تٔمۍ سٕنٛدۍ بٲے تہٕ بیٚنہِ چھِ، تِمن لگہِ یورٕ رِشتہٕ، پرواے چھُنہٕ تتھ رِشتس۔ یہِ چھُ خیال۔ اور خاص کر کرٕ بہٕ ییٚمہِ مجلس کہِ حوالہٕ، یِم نانہِ چھِ آسان، نانٮ۪ن پزِ نہٕ کورٮ۪ن تہٕ نیٚچوۍ سٕنٛدٮ۪ن شُرٮ۪ن دۄد دیُن۔ اگر کٲنٛسہِ تہِ نانہِ پننہِ کورِ ہٕنٛدِس نیٚچوِس یا کورِ یا پننِس نیٚچوِ سٕنٛدِس کورِ یا نیٚچوِس دۄد دیُت، تٔمۍ سٕنٛدۍ چھِ تمام تِم رِشتہٕ، تِمن بارنٮ۪ن پِترِ باین چھُنہٕ پتہٕ رِشتہٕ لگان کٲنٛسہِ۔ کٕمن چھُنہٕ لگان رِشتہٕ؟ پِترِ باین تہٕ پِترِ یِمن ماستٕرٮ۪ن باین لگہِ نہٕ۔ مثال کے طور، لڑکہٕ اکھ چھُ، تٔمِس چھےٚ نٲنۍ، ماجہِ نٲنۍ۔ تٔمۍ دیُت پننہِ کورِ ہٕنٛدِس نیٚچوِس دۄد۔ ییٚلہِ کورِ ہٕنٛدِس نیٚچوِس دیُتُن دۄد، گوٚو نٲنۍ بنے تٔمِس وۄنۍ موج۔ کیٛاہ بنیس؟ نٲنۍ کیٛاہ بنیس؟ دۄد دیُتنس۔ ییٚمۍ شُرۍ، ییٚمۍ ماجہِ کٲنٛسہِ بچس دۄد دیُت، سۄ بنے تٔمِس موج۔ یہِ چھِ أمِس موج تہِ، نٲنۍ تہِ۔ ییٚلہِ أمۍ دۄد چوٚو، یہِ اوس جاوید، أمۍ چوٚو دۄد نانہِ۔ أمِس نانہِ ہٕنٛدۍ یِم شُرۍ چھِ، تِم کیٛاہ واتن وۄنۍ جاویدس؟ آ، بیٚنہِ تہٕ بارٕنۍ۔ گوٚو، یۄس أمِس جاویدس پنٕنۍ بیٚنہِ تہِ چھِ، سۄ تہِ بنیس موج چھِ، سۄ تہِ بنیس دۄدس منٛز بیٚنہِ۔ موج بنے بیٚنہِ۔ بیٚنہِ ہٕنٛدٮ۪ن سارنٕے شُرٮ۪ن سۭتۍ چھُنہٕ پتہٕ لگان نکاح۔ أمِس نانہِ، یۄس یہِ نٲنۍ، أمۍ سٕنٛدۍ ییٖتیٛاہ شُرۍ چھِ، تِمن یِم شُرۍ چھِ، کٲنٛسہِ سۭتۍ لگہِ نہٕ تٔمِس نکاح۔ گوٚو، کٲنٛسہِ پِترِ بارنہِ سۭتۍ یا ماستٕرِ بٲے سۭتۍ لگہِ نہٕ أمِس نکاح۔ اور امیُک چھُ خاص خیال تھاوُن۔ دوٚیِم اہم مسلہٕ یہِ تہِ کہِ اگر کانٛہہ ممانی آسہِ، یعنی مامٕنۍ آسہِ یا پیٚچِنۍ آسہِ، تٔمِس آسہِ خاندار گُزریومُت یا طلاق آسٮ۪س دیُتمُت تہٕ عدت آسہِ مۄکلیمٕژ، تمہِ پتہٕ ہٮ۪کو أسۍ نکاح، تیٚلہِ ہیٚکہِ تٔمِس سۭتۍ نکاح، مامنہِ سۭتۍ نکاح جٲیز۔ کٔمِس سۭتۍ؟ پیٚچنہِ سۭتۍ تہِ نکاح جٲیز۔ مطلب، اگر نہٕ تٔمِس خاندار اوس یا خاندارن چھِ ترٛٲومٕژ، شریعت چھُ اتھ اجازت دِوان، حرام چھُنہٕ۔ کٔمِس سۭتۍ؟ مامنہِ سۭتۍ تہِ جٲیز۔ اور مگر ییٚلہِ طلاق آسٮ۪س دیُتمُت، اگر طلاق اوس، ییٚتہِ چھُ کٔشیٖرِ منٛز عام، ٲخری مسلہٕ کرٕ بہٕ عرض، کٔشیٖرِ منٛز عام بیٚیہِ سٕنٛز خاندارِنۍ تُلان تہٕ نِوان کران نکاح۔ غالباً اوس حٲلۍ حالٕے شُپین سایڈس سۭتۍ مےٚ آیو اوترٕ مسلہٕ۔ أکِس اوس خاندار ژوٚلمُت، ییٚمۍ نیوٗ یپٲرۍ بیٚیِس سۭتۍ کٔرِتھ۔ تٔمِس ووٚننُے نہٕ، مےٚ چھُ خاندر کٔرِتھ۔ پٲنٛژِ وٕہٕرۍ آو خاندار، ہتہٕ یہِ کیٛاہ بیٛاکھ خاندارا گرِ؟ وۄنۍ کیٛاہ حظ کرو؟ یۄس کٲنٛسہِ ہٕنٛز خاندارِنۍ آسہِ، سۄ چھِ حرام۔ قرآنِ پاک دپان، "والمحصنات من النساء"، یِم زن خاندارنہِ واجنہِ خاتوٗن آسن، یِمن شوہر آسن موجود، تِمن سۭتۍ نکاح کرُن چھُ حرام۔ اگر مولوی صٲبس پتہ ٲس کہِ أمِس چھُ خاندار موٗجوٗد، نکاح چھُس کٔرِتھ، پتہٕ پوٚرُن نکاح جان بوٗچھ کر، تٔمِس چھُ نَیہِ سر کلمہٕ پرُن۔ یۄس مہرِنۍ تہٕ مہراز یِم گواہ تتھ منٛز شٲمِل گٔے، تِمن سارنٕے تہِ نوٚو کلمہٕ پرُن تہٕ توبہٕ کرُن۔ یِتھے کٔنۍ سۄ خاتوٗن، یہِ چھُ راتھ مسلہٕ آمُت۔ أکِس خاتوٗنہِ اوس شوہر خاندار گُزریومُت، رۄخصتی ٲس گژھنَے آز۔ خاندار اوسُس گُزریومُت۔ وۄنۍ ٲس أکِس خاتوٗن، ییٚلہِ، اکھ منٹ لگس، ییٚلہِ خاتوٗنہِ خاندار گُزرِ، تٔمِس چھِ عدت کۭتِس کالس آسان؟ شاباش، شاباش، 4 رٮ۪تھ تہٕ 10 دۄہ، 4.5 نہٕ، 4 رٮ۪تھ تہٕ، قرآنِ پاکس منٛز 4 رٮ۪تھ 10 دۄہ چھُ تٔمِس سوگ کرُن، کنگے نہٕ والٕنۍ، کلٲڈ لباس تہٕ پۄشاک نہٕ لاگُن، نارمل لباس لٲگِتھ گرِ بِہُن، تعزیتن تہٕ فنکشنن نہٕ نژُن، یوٚتام نہٕ کٔژ گژھن۔ یہِ چھے دپان، آز دِمہٕ، مےٚ چھُے وۄنۍ دِل گوٚمُت آز ٹینشن، آز گژھٕ بہٕ رٮ۪تھ کھنٛڈ وۄنۍ کورِ نِش۔ وۄنۍ گژھِ رٮ۪تھ کھنٛڈ فلٲنی کورِ نِش، وۄنۍ گژھِ رٮ۪تس کھنٛڈس مالیُن۔ نہیں، ییٚتہِ أمِس خاندار سُنٛد گرٕ اوس، 4 رٮ۪تھ 10 دۄہ أتھی بِہُن۔ نہ بوزان چھُوا؟ پان نہٕ پوراوُن جٲیز، نکاح نہٕ بیٚیہِ جایہِ کرُن جٲیز، نہ ہٮ۪کو أمِس نکاحُک پیغام سوٗزِتھ، یعنی کتھ تہِ ہٮ۪کو نہٕ رٔٹِتھ۔ یِتھے کٔنۍ ییٚمِس خاتوٗن خاندارن طلاق دیُت، کیٛاہ؟ یورٕ گوٚو طلاق تہٕ کالہٕ ساڑ اوس بدل روٗن؟ نہیں، نہیں۔ أمِس تہِ چھُ قرآنن دوٚپمُت، "والمطلقات یتربصن بانفسہن ثلاثة قروء"، کہِ یِمن خاتوٗنن طلاق آو دِنہٕ، تِمن چھِ عدت گُزارٕنۍ ترٛےٚ پیٖریڈس، یُس ماجہِ بیٚنہِ دود چھُ یِوان، کٔژِ لٹہِ گوٚژھُکھ یُن؟ یتھ أسۍ ونان چھِ تقریباً 3 رٮ۪تھ۔ اکھ پیٖریڈ چھُ رٮ۪تہٕ بعد، رٮ۪تہٕ بعد، رٮ۪تہٕ بعد، 3 رٮ۪تھ گٔے، 3 رٮ۪تن تہٕ ہُمِس 4 رٮ۪تن 10 دۄہن ہٮ۪کو نہٕ یِمن سۭتۍ نکاح تہِ کٔرِتھ۔ یُس یہِ نکاح کرِ، یہِ تہِ چھُ حرام۔ یُس یہِ نکاح اگر کوٚر تہِ، تیٚلہِ تہِ گژھِ نہٕ سُہ نکاح منعقد پرنہٕ سۭتۍ، تیٚلہِ تہِ روزِ سۄ گۄڈٕنِکسٕے خاندار سٕنٛدۍ خاندارِنۍ، یۄس زن کٲنٛسہِ ہٕنٛدِس نکاحس منٛز آسہِ یا یۄس زن عدتس منٛز آسہِ، یوٚتام نہٕ عدت مۄکلہِ، ادٕ ہیٚکہِ یہِ بیٚیِس سۭتۍ نکاح۔ سمجھ آوا؟ تہٕ اللہ تبارک و تعالیٰ دِیِن اَسہِ یہِ قبرستانس گاسہٕ ژٹنُک حُکم۔ بوزنہٕ کھۄتہٕ عمل کرنُک توفیق۔ آمین۔ رب ذوالجلال تھٲینو تۄہہِ تہِ سلامت۔ کوٗشِش کٔر یِم وۄنۍ بر وقت وٕنکٮ۪ن مسلہٕ یاد آیہِ پیٚیہِ تہٕ تِم کٔرۍ تۄہہِ برونٛٹھ کنہِ بیان۔ اگر تمہِ مزید تہِ عوامس کانٛہہ مسلہٕ چھُ درپیش یِوان، علماہن سۭتۍ پنٕنۍ وابستگی تھاوٕنۍ، رٲبطہٕ کرُن۔ وٕنکٮ۪ن چھُ الحمدللہ علماہن ہُنٛد، مفتین ہُنٛد بہار۔ فون نمبر چھُ، ییٚتہِ پٮ۪ٹھ چھُنہٕ وسُن اسلام آباد کینٛہہ، فون گوٚمو، مسئلے کا حل ہو جائے گا۔ بالخصوص نیران نیران کرٕ بہٕ اکھ ضروٗری کتھ اکھ عرض، یُس زن نکاحس ختم چھُ اصل چیٖز کران، سُہ گوٚو طلاق۔ طلاق۔ اکھ تھٲیِو تشریف، بہٕ کرٕ یہِ مسلہٕ، پتہٕ تُلو تُہۍ۔ بہٕ کرٕ یہِ مسلہٕ، مےٚ چھُ یہِ بار بار اکثر فون یِوان، راتھ تہِ آیہِ، اوترٕ تہِ آو صوت الاولیاء دارالافتاءس پٮ۪ٹھ اکھ، کہِ اکھ طلاق اگر مرد دِیہِ، زٕ طلاق دِیہِ، بیٚیہِ ہیٚکہِ رجوع کٔرِتھ، بیٚیہِ ہیٚکہِ نکاح وغیرہ لٔگِتھ، مگر اگر ترٛےٚ طلاق گژھِ، تتھ چھُنہٕ لگان۔ یہِ تھٲیزیو یاد۔ قرآن پاکن دوٚپ، "الطلاق مرتان"، وہ طلاق ییٚتہِ بیٚیہِ ہیٚکہِ رجعت کٔرِتھ، وہ دو مرتبہ ہے۔ "فإن طلقها فلا تحل له من بعد حتى تنكح زوجا غيره"۔ اگر مردن ترٛیٚیِم طلاق تہِ دیُت، چاہے یِکوَٹے دِتنا، الگ الگ دِتنا یا کِتھ کٔنۍ دِتنا، الگٲفن ژوٚل سا نیٖرِتھ، شرارتہٕ ہوٚت ژوٚل سا نیٖرِتھ، یِم یِنو عذر ماننہٕ۔ ییٚلہِ ترٛےٚ طلاق دی، دپان یہِ زٔنۍ چھِ أمِس مردس پٮ۪ٹھ وۄنۍ حرام گژھان، أمِس سۭتۍ لگہِ نہٕ وۄنۍ دُبارٕ نکاح۔ پتہٕ چھُ وَنان مفتی صٲب، خۄدایس پٮ۪ٹھ چھِ لۄکٕٹۍ لۄکٕٹۍ شُرۍ۔ نہ حظ، انصاف چھُنہ۔ نہ، یہِ قرآنن گۄڈٕنیتھٕے ووٚن، یہِ حظ چھُ حرام۔ اس لیے اگر کُنہِ ساتہٕ مجبوٗری پیٚیہِ طلاق دِنٕچ، بہٕ چھُس وَنان اَمے، یہِ ہر کُنہِ جایہِ کوٗشِش کران یہِ مسلہٕ واتناونٕچ، پتہٕ چھُ دپان، نہ حظ، وۄنۍ ژھٲرۍتو، وۄنۍ ژھٲرۍتو۔ مگر بہٕ کرٕ کتھ اکھ عرض، امہِ ساتہٕ چھُنہٕ اسہِ نِش پتہٕ جواب کینٛہہ۔ اتھ چھُ اکُے جواب، قرآنن دوٚپ، یہِ گٔے حرام۔ نہ حظ، حلال چھا وۄنۍ صوٗرت؟ لگیا نکاح؟ آ، لگان چھُ، مگر ییٚلہِ زٔنۍ کٔمِس سۭتۍ؟ بیٚیِس مردس سۭتۍ نکاح۔ پتہٕ ییٚلہِ تٔمِس سۭتۍ گرٕ بسایہِ، ازدوٲجی تعلقات قٲیِم کرِ، پتہٕ اگر سُہ مرد پننہِ مرضی طلاق دِیَس یا سُہ وفات گژھِ، پتہٕ ییٚلہِ عدت گُزارِ، ادٕ ہیٚکہِ پننِس خاندارس سۭتۍ بیٚیہِ نکاح۔ یہِ کُس کرِ برداشت؟ مرد کرِ برداشت؟ موج بیٚنہِ کرِ نہٕ یہِ خاندارِنۍ برداشت، وہ مرنا پسند کرے گی، مگر بیٚیِس سۭتۍ یِتھ کٔنۍ نکاح کرُن، پتہٕ واپس یُن گۄڈٕنِکِس خاندار، یہِ چھُنہٕ برداشت۔ اس لیے چھُس بہٕ جوانن دپان، ہے، أمۍ ووٚن مےٚ ماجہِ ہُہ، أمۍ ووٚن مےٚ مٲلِس یہِ، مےٚ گوٚو نہٕ برداشت، مےٚ کھٔژ شرارت، مےٚ دوٚپُس طلاق، طلاق، طلاق۔ نہ حض، وۄنۍ وٕچھِو جوابہٕ کینٛہہ۔ جواب چھُ اتھ قرآنن دیُتمُت، بہٕ ونہٕ نہٕ پننہِ طرفہٕ۔ مفتی سٕنٛز کٲم چھنہٕ آسان پننہِ طرفہٕ جواب دیُن۔ مفتی سٕنٛز کٲم چھِ آسان قرآن حدیث لُکن ونُن۔ یہِ مےٚ قرآنن ووٚن حکمِ شرع، یہِ چھُے جٲیز، بہٕ چھُسو ونان یہِ چھُ جٲیز۔ مےٚ ووٚن حدیثن یہِ چھُ ناجٲیز، بہٕ ونو یہِ چھُ ناجٲیز۔ مےٚ ووٚن حدیث رسول یہِ چھُ جٲیز، مےٚ چھُ تی ونُن۔ بہٕ چھُس نہٕ ہائی کورٹُک جج کینٛہہ کہِ پننہِ طرفہٕ کڑٕ فٲصلہٕ، بلکہ میرا فیصلہ وہی ہوگا جو قرآن کا ہوگا، حدیث کا ہوگا۔ اگر مےٚ فٲصلہٕ بالفرض کُنہِ ساتہٕ کوٚر یُس اکارڈنگ ٹُو قرآن حدیث آسہِ نہٕ کینٛہہ، سُہ چھُ تیٚلہِ ریجیکٹڈ۔ سُہ کیٛاہ چھُ؟ سُہ چھُنہٕ مانُن۔ سُے فٲصلہٕ یُس مفتی سُنٛد آسہِ، قرآن حدیث۔ اس لیے یِژھ غلطی کرو نہٕ۔ بہٕ چھُس دپان، ییٚلہِ شرارت کھٔژ، ژٔنٛڈ لٲیِو، ناراضگی، اورٕ یورٕ ؤنِو، مگر یہِ طلاق مت کھٲلۍتو زبٲنۍ پٮ۪ٹھ۔ انشاءاللہ کرو أسۍ وعدٕ، کھالو نہٕ أسۍ بالخصوص تین طلاق کے بارے میں نہیں۔ اتھ چھُنہٕ عذر، مےٚ کھٔژ شرارت، مےٚ ٲس نہٕ پَیی اتھ چھُ یہِ حُکم، یہِ چھُنہٕ وۄنۍ عذر۔ آ، وۄنۍ لٔجوٕ پتہ تہِ، یِژھ غلطی کرو نہٕ۔ اللہ تعالیٰ تھٲیِن سلامت۔ یہِ دپان، قبرستانُک گاسہٕ، یہِ چھا ژٹُن جٲیز کِنہٕ نہٕ؟ یہِ چھُ مےٚ واریاہ لٹہِ جواب تہِ دیُتمُت۔ قبرستانُک سبز گاسہٕ، نیوٗل گاسہٕ، اتھ چھُنہٕ شرعن اجازت ژٹنس کینٛہہ۔ دپان، یہِ چھُ میتن ہُنٛد حق آسان، یہِ چھُ ذِکر کران تہٕ میتن چھُ راحت تہٕ اُنسیت واتان امہِ سۭتۍ۔ یِم چھِ ذِکر کران، تۄہہِ چھُ پانہٕ ییٚلہِ وۄنۍ گٔیی، کم سے کم گاسہٕ کُلۍ ٲسۍ ذِکر کران، تِمن اوس آرام واتان۔ أسۍ چھِ گژھان درٛوتھ ہٮ۪تھ تہٕ أڑۍ چھِ تِم تہِ یِم دوا چھکان تہٕ زالان، یہِ چھُنہٕ شرعن درست۔ ہاں، ییٚلہِ ہۄکھِ پتہٕ ہٮ۪کو ژٔٹِتھ تہٕ لوٗنِتھ، تتھ چھُنہٕ حرج کینٛہہ، مگر نیوٗل تہٕ سبز گاسہٕ، یہِ چھُ مکروہ ژٹُن قبرستان منٛز۔ یِہوٚے چھُ فتویٰ شامی منٛز تہِ تہٕ بارِ شریعتس منٛز تہِ۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہِ سلامت، اسہِ تہِ سلامت۔ ییٚمِس سمجھ اصل پٲٹھۍ آو، سُہ واتنٲیزیو بیٚیِس تام۔ ییٚمِس شک شُبہ روٗز، سُہ کرِ بیٚیہِ تہِ رٲبطہٕ علماہن سۭتۍ تہٕ پھُٹ کڑِ۔ السلام علیکم۔ ماشاء اللہ، مےٚ باسان، اگر باسان اَسہِ اوس دۄہَس بِہُن ییٚتھٕے تہٕ مےٚ باسان مُفتی صٲبسٕے یوت اوس اَسہِ ٹایم دیُن، کیٛازِ أسۍ چھِ اَمہِ خٲطرٕ سٲری اِلٹریٹٕے۔ اللہ تعالیٰ دِیِن اَسہِ یِمَن چیٖزَن پٮ۪ٹھ عمل کرنُک توفیٖق۔ کٔرِو بَڑِ سٲری آمیٖن۔ یِم ٲسۍ محترم الفت رضا مصباحی صٲب، پرنسپل مرکزی ادارہ صوت الاولیاء، باغ نوگام اشاجی پورہ۔ بلا تاخیر چھُس بہٕ دعوت وۄنۍ دِوان محترم یُس برادر چھُ، محترم وسیم صٲب، یِہٕنٛز اَسہِ یہِ پرمیشن وغیرہ، یعنی تقدو وغیرہ کرُن چھُ۔ الحمدللہ رب العالمین جوان چھُ، اللہ تعالیٰ ہن چھُس تہِ صلٲحیت کٔرمٕژ عطا تہٕ دیٖنُک تہٕ اعتقادُک جذبہٕ چھُس۔ اللہ تعالیٰ تھٲینَس اَتھ جوٲنی سلامت۔ اَندے پاس تھٲیِن اَسہِ تہِ یَتھ دیٖنَس اعتقادس کٔرِن، دیٖنَس اَسہِ تہِ آبیٲری کرنُک توفیٖق۔ مےٚ بغداد واتنس سُم چھُم نہٕ طاقت۔ تَلہ ؤنِو سٲری سبحان اللہ۔ سبحان اللہ۔ اَکہِ لَٹہِ ؤنِو سٲری سبحان اللہ۔ سبحان اللہ۔ ژٕ اکھ ناو، ژےٚ ناو ووٚنُے نہٕ، مےٚ ووٚن یِمن، یِم چھِنہ شۄنٛگِتھ۔ تَلہ ؤنِو سٲری سبحان اللہ۔ اللہ تعالیٰ تھٲوِ یِمن دہانن سلامت۔ مےٚ بغداد واتنس سُم چھُم نہٕ طاقت، بہٕ ژھانڈس خانہٕ یٲری پیٖرٕ میانیو، بہٕ ژھانڈس خانہٕ یٲری پیٖرٕ میانیو۔ محترم وسیم صٲب، یِم زن نعت شریف گُنگُناین تہٕ سٲنۍ دِل کرن منور۔